تہجد تہِ پٔرتن کنٹینیو، اشراق تہِ پٔرتن کنٹینیو۔ مگر یورٕ چھُ ہٲیِتھ، إنه من يشرك بالله، سورہ مائدہ، إنه من يشرك بالله، ؤنِو یِمن، یِم تۄہہِ منٛز پروردگارس سۭتۍ شرک کرن وٲلۍ، فقد حرم الله عليه الجنة، تِمن پٮ۪ٹھ چھُ جنت کوٚرمُت حرام ذاتِ پاکہِ حضرت اللہ۔ ومأواه النار، تِہنٛدِ خٲطرٕ چھُ پروردگارن تھوٚومُت ٹھِکانہٕ جہنم۔ وۄنۍ ما آسہِ أمِس خیال مےٚ یی پھلٲنۍ بکار، پھِستٲنۍ بکار؟ مےٚ کُن تھٲیزیو خیال۔ وما للظالمين من أنصار، یِتھِس ظٲلمس آسی نہٕ کٕہٕنۍ مددگار در دربارِ حضرت اللہ۔ یِمن ون حض، اگر یژھان چھُو جنت زینُن، تیٚلہِ چھُو گۄڈٕنیُک نُسخہٕ، شرکہٕ نِش کٔرۍزیو پرہیز۔ اگر شرک ہٮ۪تھ گٔیوٕ، رب العالمینس کُن روان۔ اگر موت آوٕ مشرکانہٕ کردارس پٮ۪ٹھ، تیٚلہِ چھُ واضح کوٚرمُت رب کائناتن، إن الله لا يغفر أن يشرك به ويغفر ما دون ذلك لمن يشاء ومن يشرك بالله فقد ضل ضلالا بعيدا۔ اے بوزن والیو، اے مسلمان پن پان پیش کرن والیو، ہرگاہ شرک کردار ہٮ۪تھ گٔیوٕ اللہ تعالیٰ سٕنٛدِس دربارس کُن روان، رب چھُ ونان، مےٚ چھُ فٲصلہٕ کوٚرمُت، أمِس شرکہٕ وٲلِس کرِ نہٕ قطعاً تہِ مغفرت ذاتِ پاکہِ حضرت اللہ۔ یُس یہِ شرک کرن وول چھُ، یہِ چھُ دوٗرِچہِ گمرٲہی اندر مبتلا۔ اتہِ پٮ۪ٹھ یہِ واپس انُن چھُ سٮ۪ٹھاہ محال۔ جنتُک گۄڈٕنیُک نُسخہٕ چھُ، مسلمان گژھِ آسُن توحیدس اندر پختہٕ۔ کیازِ سورہ حجس اندر کوٚر رب کائناتن بیان، حنفاء لله غير مشركين به۔ تُہۍ بٔنِو یک روح، تُہۍ بٔنِو حنیفی کردار اپناون وٲلۍ، عملاون وٲلۍ۔ تُہۍ بٔنِو پروردگارس سۭتۍ حنیفی ہُنٛد کردار پیش کرن وٲلۍ، یکرویی ہُنٛد کردار پیش کرن وٲلۍ، غیر مشرکین بہ۔ تُہۍ مہٕ بٔنِو پروردگارس سۭتۍ شرکود کرن وٲلۍ۔ کیازِ ربن چھُ واضح کوٚرمُت، ومن یشرک باللہ فکأنما خر من السماء۔ یِمن ون حض، یِم رب العالمینس سۭتۍ شرکود کرن وٲلۍ، تِم چھِ تِتھی زن ٲسۍ تِم آسمانس پٮ۪ٹھ تہٕ تِم آیہِ زٔمیٖنس پٮ۪ٹھ لاینہ۔ شرکہٕ سۭتۍ چھُ مقام، مرتبہٕ ختم گژھان مسلمانس۔ شرکہٕ سۭتۍ چھُ مسلمان بے وزن گژھان کائناتس اندر۔ شرکہٕ سۭتۍ چھِ لتاڑ تہٕ پھتکار أمِس مسلمانس۔ ومن یشرک باللہ فکأنما خر من السماء۔ یہِ چھُ زن اوسمُت آسمانس پٮ۪ٹھ، یہِ آوُے زٔمیٖنس پٮ۪ٹھ لاینہٕ۔ فتخطفه الطیر۔ امہِ پتہٕ آیہِ یِم جانور تہٕ یِمو نیوٗ یِہُنٛد ماز نوٗچِتھ، یا رسول اللہ صلی اللہ علیہ وسلم۔ او تہوی بہ الریح فی مکان سحیق۔ یا ووٚتھ تیز ہوا، یہِ نیوٗ تیوٗت دوٗر امہِ ہوہن، ییٚتہِ نہٕ أمۍ سُنٛد وجوٗد باقٕے روٗد۔ اگر یژھان چھُ مسلمان، میون وجوٗد گژھِ روزُن باقٕے، مےٚ گژھِ روزُن مقام تہٕ وقار بحال، تیٚلہِ چھُ أمِس گۄڈٕنیُک چیٖز اپناوُن، یہِ گژھِ توحیٖدس منٛز پختہٕ، أمِس گژھِ نہٕ شرکٕچ لغزش آسٕنۍ، یہِ گژھِ اعلان کرن وول آسُن۔ جہانس سُے کُنُے معبوٗدِ یکتا، چھِ تٔسۍ نِشی سارنٕے ہُنٛد حال حالی، چھِ تٔسۍ نِشی سارنٕے ہُنٛد حال حالی۔ لُکن خۄش لگیا یہِ نعرٕ یا نہ لگہِ کھا، ژٕ بامبرِ زِ نہ، لُکھ بوزنایا، مگر ژٕ ؤنۍ زِ۔ بقول مولوی صٲب دوٚپُن، فرشتہ، انبیاء محتاج تسی کُن، فرشتہ، انبیاء محتاج تسی کُن، سراسر اولیاء بردر سوالی، سراسر اولیاء بردر سوالی۔ دعوت کیٛاہ چھِ؟ عبادت یِم کرن تس لا شریکس۔ حیران چھُ گژھان انسان ییٚلہِ یِمن اسلافن ہُنٛد کلام تہِ چھُ پران انسان۔ دپان چھِ، عبادت یِم کرن تس لا شریکس، سۄ بدنی ٲسِتن یا آسہِ مٲلی، تِمے گٔے اہل ایمان، اہل اسلام۔ تُہۍ چھِو کتھ زمانس اندر چھِ أمۍ یہِ خدمت کٔرمٕژ تہٕ کِتھ پٲٹھۍ چھِ أمۍ کتھ فکرِ کٲشِر پٲٹھۍ؟ تِمے گٔے اہل ایمان، اہل اسلام۔ عبادت یِم کرن از شرک خٲلی۔ پٔزۍ کم گٔے؟ اہل اسلام کم گٔے؟ ایماندار کم گٔے؟ عبادت یِم کرن از شرک خٲلی۔ کیازِ؟ حرام آمُت چھُ جنت مشرکن پٮ۪ٹھ۔ سُہ مشرک آسہِ شہری یا جبلی، سُہ مشرک آسہِ شہری یا جبلی۔ اے معاذ ابن جبل رضی اللہ تعالیٰ عنہ، جنتس واتنہٕ خٲطرٕ چھُ بُنیٲدی تہٕ اسٲسی شرط گۄڈٕنیُک، تعبد اللہ ولا تشرک بہ شیئا۔ مسلمان گژھِ آسُن تٔمۍ سٕے یوت بندگی تہٕ عبادت کرن وول۔ اگر عبادتس اندر بیٚیہِ کانٛہہ اوس شریٖک، تیٚلہِ چھُنہٕ اللہ تعالیٰ یِتھِس بندس پننہِ دربار قبوٗل کران۔ یِتھِس بندس چھُنہٕ اللہ تعالیٰ جنت دِنہٕ وول کینٛہہ۔ يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: واعبد ربك حتى يأتيك اليقين. وقال الله تعالى في مقام آخر: لقد كان لكم في رسول الله أسوة حسنة لمن كان يرجو لمن كان يرجو الله واليوم الآخر وذكر الله كثيرا. وقال النبي صلى الله عليه وسلم: إنما الأعمال بالخواتيم، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. اللهم مغفرتك أوسع من ذنوبنا ورحمتك أرجى عندنا من أعمالنا. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. نفس بدخواه سوار یا اللہ، نفس بدخواه سوار یا اللہ، چھُم نہٕ گۄنہن شُمار یا اللہ، چھُم نہٕ گۄنہن شُمار یا اللہ۔ روح تہِ مجروح گوٚمُت زِ بارِ خطا، روح تہِ مجروح گوٚمُت زِ بارِ خطا، دل تہِ گوٚمُت وُجاڑ یا اللہ، دل تہِ گوٚمُت وُجاڑ یا اللہ، چھُم نہٕ گۄنہن شُمار یا اللہ۔ وق چھُ مۄکلان گٔلِتھ یِوان زن یَکھ، وق چھُ مۄکلان گٔلِتھ یِوان زن یَکھ، پتہٕ چھُ واتان مزار یا اللہ، پتہٕ چھُ واتان مزار یا اللہ۔ چھُم نہٕ گۄنہن شُمار، یا اللہ۔ توبہٕ کٔری کٔری چھُم پھُٹان توبے۔ توبہٕ کٔری کٔری چھُم پھُٹان توبے۔ چھُس توے شرمسار، یا اللہ۔ چھُس توے شرمسار، یا اللہ۔ نفسِ بدخواہ سوار، یا اللہ۔ دِل پھِرن وٲلۍ میون دِل پھِرتن۔ دِل پھِرن وٲلۍ میون دِل پھِرتن۔ جانِ بے نیکار، یا اللہ۔ جانِ بے نیکار، یا اللہ۔ چھُم نہٕ گۄنہن شُمار، یا اللہ۔ واتہِ ییٚمہِ ساتہٕ خالدس آلو۔ رۄبا واتہِ ییٚمہِ ساتہٕ اَسہِ سارنٕے آلو۔ ٲسۍتن دیٖندار، یا اللہ۔ ٲسۍتن دیٖندار، یا اللہ۔ چھُم نہٕ گۄنہن شُمار، یا اللہ۔ نفسِ بدخواہ سوار، یا اللہ۔ صدور تحصیل جمعیت اہل حدیث ضلع کُلگام، تحصیل پھِسل و تحصیل یالی پورہ، دیگر نظمائے تحصیل جمعیات، خطبائے کرام، علمائے عظام، سامعین محترم و مکرم، اللہ بزرگ و برتر سُنٛد فضل، کرم، احسان شامل، یُس اللہ تعالیٰ تمام قسمہٕ کٮ۪ن تعریفاتن، تحمیداتن، تسبیحاتن، تمجیداتن ہُنٛد حقدار۔ بے شمار درود و رحمت، درود و عظمت، درود و برکات ٲسِن جملہ انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعین بالعموم، تہٕ بالخصوص ییٚمہِ امت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ میٲنۍ روزِ گُزٲرِش کہِ اگر ریکارڈ چھُ کرُن، کٔرِو، مگر لایو کرِ نہٕ کانٛہہ۔ یہِ چھِ میٲنۍ گُزٲرِش۔ اگر تُہۍ امہِ پتہٕ تہِ کٔرِو، تہٕ تیٚلہِ کیٛاہ اجر ہٮ۪تھ نیرو أسۍ، تہٕ تیٚلہِ کیٛاہ چھِ أسۍ بوزان؟ لہذا اگر کانٛہہ موبایلس پٮ۪ٹھ کرِ تہِ، ریکارڈ کٔرِن، مگر لایو کرِ نہٕ کانٛہہ۔ اکہِ عظیم رٮ۪تٕچ عبادت رۄب سٕنٛدے مدتہٕ سۭتۍ نکھٕ والنہٕ پتہٕ چھِ مسلمان بیٚیہِ پننہِ دیندٲری ہُنٛد بیِن ثبوت پیش کٔرِتھ اللہ تعالیٰ سٕنٛزِ بارگاہہِ منٛز وٕنکیٚنس اکہِ دینی مجلس ہٕنٛدِ وساطت جمع سپٕدمٕتۍ۔ یۄس عبادت اسہِ نکھٕ وٲج، سۄ عبادت چھِ ہر لحاظ ممتاز، منفرد، اعلیٰ تہٕ عظیم۔ تتھ مقابل ہٮ۪کو نہٕ أسۍ سارنٕے عباداتن جوڑ دِتھ کینٛہہ۔ ییٚلہِ أسۍ سنن نسائی تہٕ مسند احمد چھِ پران، سیدنا ابو امامہ الباہلی رضی اللہ تعالیٰ عنہ چھُ کران بیان، قلت یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ کوٚر عرض در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، مرنی بعمل، مےٚ ؤنِو عمل۔ سنن نسائیس اندر چھِ یِتی الفاظ۔ باقی احادیث چن کتابن منٛز چھِ آمٕتۍ، امہِ نِش اوس مراد یدخلنی الجنہ، سُہ عمل یس عمل مےٚ جنتس تام واتنایہِ۔ پروردگار، یتھ جماعتس کر جنت عطا، سانٮ۪ن والدینن کر جنت عطا، ونن والٮ۪ن تہٕ بوزن والٮ۪ن کر جنت عطا۔ آمین۔ مسلمان سٕنٛز یۄس تہِ عبادت چھِ، چاہے سُہ ماہ رمضان چھِ یا ماہ رمضان علاوٕ باقی عبادات چھِ، تمام عباداتن ہُنٛد چھُ اکوے مقصد، سُہ گوٚو حصول جنت۔ تمام عباداتن ہُنٛد چھُ اکوے ٹارگیٹ، سُہ گوٚو اللہ تعالیٰ گژھِ جنت کرُن عطا، بیٚیہِ گژھِ اللہ تعالیٰ نارِ جہنم نِش دیُن نجات۔ سیدنا ابو امامہ الباہلی رضی اللہ تعالیٰ عنہن تہِ کوٚر عرض، مےٚ ؤنِو تُہۍ عمل یس بہٕ کرٕ، مےٚ دی اللہ تعالیٰ جنت۔ گوٚو سانٮ۪ن اسلافن ہُنٛد چھُ اوسمُت منہج، تِم چھِ ٲسمٕتۍ ییٚمہِ منہجٕکۍ پیروکار، دعوہس سۭتۍ گژھِ آسٕنۍ دلیل۔ اگر صرف کلمے یوت آسہِ، اگر صرف ایمانٕے یوت آسہِ، اگر نہٕ عمل آسہِ، یہِ دعویٰ چھُ نامکمل۔ عملہِ بغٲر ہیٚکہِ نہٕ جنت میٖلِتھ۔ یِم ٲسۍ یِوان عملہِ ہُنٛد نسخہٕ ژھارنہٕ خٲطرٕ۔ أمِس کیٛاہ ووٚنُکھ یورے؟ علیک بالصوم فإنه لا عدل له۔ اے عمل ژھانڈن والہِ، ول تیٚلہِ دِمے ژےٚ بہٕ یورٕ سُہ عمل، یتھ عملہِ برابر بیٚیہِ کٕہٕنۍ عمل چھنہٕ، یتھ عملہِ برابر بیٚیہِ کٕہٕنۍ عمل چھنہٕ۔ تیٚلہِ چھُ چانہِ خٲطرٕ لٲزم، علیک بالصوم، تیٚلہِ تھٲیزِ ژٕ پنُن پان روزدار۔ تیٚلہِ تھٲیزِ ژٕ پنُن پان روزدار۔ روزدٲری چھُے وعدٕ کوٚرمُت ربِ کائناتن۔ روزدارس چھُے جنتُک وعدٕ کوٚرمُت ربِ کائناتن۔ وۄنۍ ییٚمہِ ساتہٕ روزدٲری مۄکلہِ، امہِ پتہٕ کیٛاہ چھُ مُسلمانس کرُن؟ بس یُتُے چھا جنتُک نسخہٕ؟ یی چھُ مےٚ ونُن آز۔ روزدٲری مۄکلٲو، امہِ پتہٕ چھنہٕ وۄنۍ عبادت مٹہِ کِہِنۍ، امہِ پتہٕ چھنہٕ وۄنۍ بندگی مٹہِ کِہِنۍ، امہِ پتہٕ چھا وۄنۍ مُسلمانن پارکہٕ سجاونہِ؟ تی چھا کرُن؟ امہِ پتہٕ چھا مُسلمانن وۄنۍ ہیلتھ ریزارٹ سجاوٕنۍ؟ امہِ پتہٕ چھا مُسلمان گوٚبرن تہٕ کورٮ۪ن وۄنۍ پنُن پان کرُن؟ اللہ بچٲیِن، اللہ بچٲیِن، اللہ بچٲیِن، رب سٕنٛزِ نافرمٲنی تہٕ معصیتس اندر پیش۔ کِنہٕ اسہِ چھُ نسخہٕ دِنہٕ آمُت؟ اگر یژھان چھِو مےٚ گژھِ رب دیُن جنت، تیٚلہِ چھُ امہِ خٲطرٕ نسخہٕ سورہ ہجرٕکۍ حوالہٕ۔ تیٚلہِ گژھِ یہِ عباداتن ہُنٛد سلسلہٕ روزُن جٲری۔ کوٚت تام؟ سیزنلی نہٕ کینٛہہ، موسمی نہٕ کینٛہہ، وقتی نہٕ کینٛہہ۔ تیٚلہِ چھُ رب دپان، بہٕ چھُس پننٮ۪ن بندن تہٕ بندین نِش کران پسند۔ کوٚتتھ تام یہِ عباداتن ہُنٛد کردار وٕچھُن؟ اللہ تعالیٰ سٕنٛز کتاب چھِ ژےٚ تہٕ مےٚ دِوان اتھ متعلق حِس۔ رب فرماوان، واعبد، ژٕ گژھکھ بنُن عبادت کرن وول، ربک، پننِس رب سٕنٛز۔ کُس چھُ مخاطب؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر العبرة بعموم اللفظ لا بخصوص السبب۔ یۄس یہِ عبرت چھِ، یہِ چھُ آسان الفاظن ہٕنٛدٮ۪ن عموٗمن منٛز۔ بظٲہِر چھُ مُخاطب محمد رسول اللہ صلی اللہ علیہ وسلم، مگر شش چھِ کھارٕ پٲرۍ کِس آروٕنۍ کِس پھِسلہٕ کِس مُسلمانس، شش چھِ دٔچھِنۍ پٲرۍ کِس کھووُرۍ پٲرۍ کِس کۄلگامہِ کِس تہٕ اسلام آباد کِس مُسلمانس۔ اگر یژھان چھُکھ بہٕ تہِ گژھٕ گژھُن کامیاب و کامران، اگر یژھان چھُکھ مےٚ تہِ گژھِ دیُن جنت پروردگار، اگر یژھان چھُکھ مےٚ تہِ گژھِ دیُن جہنم کہِ نارٕ نِش نجات پروردگار، یِہوٚے چھےٚ نا حقیٖقی کامیٲبی؟ یہِ کامیٲبی، دُنیٲوی کامیٲبی چھِ ٹیمپرری، عارضی، سیزنلی، وقتی۔ یہِ ہیٚکہِ بعضے غٲرس تہِ میٖلِتھ، مگر یتھ اصل کامیٲبی تہٕ حقیٖقی کامیٲبی ووٚن قرآنِ مجیدن، سُہ کیٛاہ ووٚنُن؟ فمن زحزح عن النار وأدخل الجنة فقد فاز۔ اگر یژھان چھِو زانٕنۍ کُس چھُ حقیٖقی کامیاب، کُس چھُ صحیح کامیاب، کُس چھُ اللہ تعالیٰ سٕنٛدِس دربارس اندر فلاح تہٕ بہبوٗدی تہٕ کامیٲبی پراون وول، اگر یژھان چھُ، تیٚلہِ چھُ پرُن سورہ آل عمران۔ رب فرماوان، فمن زحزح عن النار، پس یُس تۄہہِ منٛز پتھ آو رٹنہٕ از نارِ جہنم۔ اسہِ کۄس نماز پٔر؟ جواب ہیٚکِو تُہۍ دِتھ، یہِ چھُنہٕ جمعہ۔ کۄس نماز پٔر اسہِ؟ شام نماز، مغرب نماز۔ مغرب نماز پتہٕ چھُ اسہِ تعلیٖم، ذِکِر ٲسۍزیو کران، فجرن تہِ، مغربن تہِ، ظہرس تہِ، عصرس تہِ، عشاءس تہِ۔ یِمن مسنوٗن کلماتن منٛز چھِ ژےٚ تہٕ مےٚ تعلیٖم۔ ییٚلہِ ژٕ مغرب آسکھ پران، ییٚلہِ ژٕ فجر آسکھ پران، ژٕ ٲسۍ زِ ترٛیٚیہِ لٹہِ منٛگان بارگاہ الہیس اندر، اللہم انی اسألک الجنة واعوذ بک من النار۔ ییٚتہِ ژٕ آیت الکرسی پرکھ، ییٚتہِ ژٕ سبحان اللہ پرکھ، ییٚتہِ ژٕ الحمدللہ پرکھ، ییٚتہِ ژٕ اللہ اکبر پرکھ، ییٚتہِ ژٕ پرکھ لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک ولہ الحمد وہو علی کل شیء قدیر۔ کٔژِ لٹہِ پرکھ؟ کم از کم دۄیہِ لٹہِ، زیادٕ کھۄتہٕ زیادٕ 100 لٹہِ۔ لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک ولہ الحمد وہو علی کل شیء قدیر۔ یُس یژھان مےٚ گوٚژھ پروردگار دُنیٲوی آفات و بلیاتو نِش دیُن نجات، مےٚ گوٚژھ پروردگار سکوٗن و قرار کرُن عطا، مےٚ گوٚژھ پروردگار اطمینان کرُن عطا، مےٚ گوٚژھ گرُک رٕژر خیر تہٕ بلٲیی کرُن پروردگار عطا۔ فرمووُکھ، تیٚلہِ گژھِ مُسلمان گرن اندر موج پرن واجِنۍ آسٕنۍ، کوٗر پرن واجِنۍ آسٕنۍ، مول پرن وول آسُن، نیٚچُو پرن وول آسُن، یُس صُبحن تہٕ شامن پرِ لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک ولہ الحمد وہو علی کل شیء قدیر۔ یُس 100 لٹہِ پرن وول آسہِ، نامہ اعمال چھُس لیکھنہٕ یِوان، زن کٔرِن اولادِ اسماعیل منٛز 10 غلام آزاد۔ کٔژ غلام؟ 10 غلام آزاد۔ نامہ اعمال چھس 100 نیکی لیکھنہٕ یِوان، نامہ اعمال چھس 100 بُرٲیی مٹاونہٕ یِوان۔ بیٚیہِ چھُ أمِس دۄہس وعدٕ کرنہٕ یِوان، وحرزا من الشیطان۔ یُس لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک ولہ الحمد وہو علی کل شیء قدیر، صُبحن 100 لٹہِ پرن وول، شام تام چھُس وعدٕ کرنہٕ یِوان، دۄہس بچایس پروردگار شیطان سٕنٛدِ حملہٕ نِش، شیطان سٕنٛدِ شرٕ نِش بچایس دۄہس پروردگار۔ یُس شامن پرن وول، راتس بچایس شیطان سٕنٛدِ حملہٕ نِش پروردگار۔ علماء لیکھن، ییٚمِس پننہِ جایہِ تشویش، مےٚ چھِ گرس ستاونہٕ یِوان، بہٕ چھُس سحرن ہُنٛد شکار، بہٕ چھُس جادوہُک شکار، بہٕ چھُس تکالیفن ہُنٛد شکار، بہٕ چھُس مصٲیبن ہُنٛد شکار، بہٕ چھُس مشکلاتن ہُنٛد شکار، محنت رژھ کھنڈ چھس کرٕنۍ۔ گرِکۍ چھِس پرناوٕنۍ صُبحن تہٕ شامن 100 لٹہِ۔ یاد تھٲیِو، عیٖز ہُنٛد تحفہٕ مسلمانو، لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک ولہ الحمد وہو علی کل شیء قدیر۔ کۭتیاہ آسن ستاون وٲلۍ، کۭتیاہ آسن تکلیف واتناون وٲلۍ، چٲنِس گرس تھایہِ تِہنٛدیو تکالیفو نِش محفوظ و مامون ذاتِ پاکِ حضرت اللہ۔ ییٚتہِ ژٕ یِم کلمات پرکھ، تتہِ پٔرۍ زِ فجرس تہِ ترٛیٚیہِ لٹہِ، بیٚیہِ پٔرۍ زِ مغربس تہِ ترٛیٚیہِ لٹہِ۔ کیٛاہ پرکھ؟ اللہم انی اسألک الجنۃ واعوذ بک من النار۔ ژٕ چھُکھ ترٛیٚیہِ لٹہِ پران کھارپر چہِ جامع علی دِس اندر، مسجد شیخ ابن بازس اندر۔ ژٕ چھُکھ حسن پٲرۍ پران، حسن پٲرۍ پران، ٲروٕنۍ پران، پھرسلہٕ پران۔ اللہ اکبر، اللہ اکبر۔ چانہِ تہٕ میانہِ پرنٕچ چھِ تٲر۔ صحیح احادیثن اندر جنتس چھُ دِوان پروردگار قوتِ گویٲیی۔ جنت چھُ چانہِ تہٕ میانہِ بدل کران بارگاہِ الہیس اندر زارٕ پار۔ ییٚمۍ مغرب نماز پٔرِتھ ترٛیٚیہِ لٹہِ مۄنگُے، اللہم انی اسألک الجنۃ واعوذ بک من النار۔ بہٕ زن جنت چھُسے أمِس بندٕ سٕنٛدِس حقس اندر کران چانہِ بارگاہہِ اندر زارٕ پار۔ پروردگارا، اللہم ادخلہ الجنۃ، اللہم ادخلہ الجنۃ۔ ژٕ چھُکھ یتھ مسجد اندر پران، چانہِ خٲطرٕ چھُ جنت منگان ترٛیٚیہِ لٹہِ، اللہم ادخلہ الجنۃ۔ ییٚمۍ شیخ ابن باز جامع مسجد کھارپورس اندر ترٛیٚیہِ لٹہِ مۄنگُے، اللہم انی اسألک الجنۃ، بہٕ جنت چھُسے أمۍ سٕنٛدِ بدل کران زارٕ پار، یہِ کرُن جنتس دٲخل۔ جہنمس دِوان قوتِ گویٲیی پروردگار، جہنم کران چانہِ تہٕ میانہِ بدل زارٕ پار۔ اللہم اجرہ من النار، اللہم اجرہ من النار، اللہم اجرہ من النار۔ پروردگار، ییٚمۍ یہِ رویہِ زمینس پٮ۪ٹھ مۄنگُے، مےٚ دِ جہنم کہِ نارٕ نِش نجات، بہٕ جہنم چھُسے أمۍ سٕنٛدِ بدل کران زارٕ پار، یہِ بچاوُن از نارِ جہنم۔ زینن وول چھا سُہ یُس وٕنکیٚنس پادشاہی باغس منٛز چھُ معصیت تہٕ نافرمٲنی کران، کِنہٕ زینن وول چھُ یُس وٕنکیٚنس شیخ ابن باز جامعس اندر چھُ، اللہم انی اسألک الجنۃ پرن وول، واعوذ بک من النار؟ زینن وول کُس چھُ؟ زینن وول چھُ پرن وول، زینن وول چھُ ہیٚچھن وول، زینن وول چھُ بوزن وول، زینن وول چھُ کینٛہہ تام پننِس پانس دِنہٕ وول۔ تتہِ چھُ ہٲیِتھ حقیٖقی کامیٲبی لٔب تٔمۍ۔ بلڈنگ چھِ تگان تِمن تہِ بناوٕنۍ یِمن نہٕ جنازٕ تہِ چھُ یاد۔ بلڈنگ بناوٕنۍ چھا کمال؟ فیکٹری چھِ تگان تٔمِس تہِ کھولٕنۍ ییٚمِس نہٕ تکبیٖرِ تحریٖمُک معنی چھِ پتہ۔ اگر تٔمِس ونو تکبیرۃ الاولیٰ تہٕ تکبیرِ تحریٖم آس ون ژٕ معنی، تٔمِس آسہِ نہٕ پتہ کینٛہہ، مگر سُہ ہیٚکہِ فیکٹری کھوٗلِتھ۔ تٔمِس آسہِ کمپنی، سُہ آسہِ بوٚڑ بارٕ business main. It doesn't mean کہِ سُہ چھُ سکسیسفل، سُہ چھُ کامیاب۔ رب دپان، اگر تۄہہِ کامیاب آسہِ وٕچھُن، سُہ کُس گوٚو؟ فمن زحزح عن النار وادخل الجنة فقد فاز۔ کامیاب گوٚو سُہ یُس بچاونہٕ آو از نارِ، ییٚمِس جنت الفردوسس اندر جاے دِژ ذاتِ پاکِ حضرت اللہ۔ مگر وما الحیاۃ الدنیا الا متاع الغرور۔ گوٚبرا، یہِ تھاو فین بند، بٮ۪مار پیوٚمُت۔ فرماوان، اتھ جنتس تام واتنہٕ خٲطرٕ چھُ دُنیہُک یہِ برج کرُن کراس۔ یُس یہِ دُنیہُک کٔدل چھُ، الدنیا حلوۃ خضرہ۔ یہِ چھُ سٮ۪ٹھاہ حسیٖن تہٕ جمیٖل، أمۍ چھِ کۄم کۄم پانس کُن کھیٖنچمٕتۍ۔ یہِ چھُ کۄمن کۄمن پانس کُن گوٚمُت مٲیِل تہٕ راغب کران۔ یِم راتھ تامتھ ٲسۍ برونٛٹھمٮ۪ن صفن ہٕنٛدۍ نٮ۪مٲزۍ آسان، تِم گٔے دُنیاہس اندر گُل تہٕ مِل تِتھ کٲٹھۍ۔ تِم ییٚلہِ از چھِ سمکھان، تِم ٲسۍ واریاہ جمٲعتی طور سنجیدٕ تہٕ حساس نظرِ یِوان۔ تِم ٲسۍ واریاہ پننٮ۪ن علاقن اندر دیندٲری ہُنٛد واریاہ کردار ہاوان تہٕ باوان۔ واریاہ چھِ از سمکھان، تِم دپان، پتہٕ گوٚو نہ مےٚ تسلے، وۄنۍ چھُس نہٕ بہٕ زیادٕ اتھ دیٖنس سنان۔ دپان، پتہٕ گٔے مےٚ تسلے، وۄنۍ چھُس نہٕ بہٕ زیادٕ اتھ دیٖنس سنان کینٛہہ۔ یہِ تھووُے مےٚ وۄنۍ، نعوذ باللہ، تُلِتھ۔ کیٛاہ تھووُم؟ یہِ تھووُے مےٚ وۄنۍ تُلِتھ۔ یہِ چھُ واریاہن گوٚمُت پننِس اتھ آلوس منٛز گرفتار، مگر ژےٚ تہٕ مےٚ چھُ وننہٕ یِوان، ہے، یہِ چھُ صرف دھوکہ۔ أمۍ دیُت کمن کمن بڑٮ۪ن عقل مندن دھوکہ، یِم دُنیاہس نِش ٲسۍ انٹلیکچُول، یِم دُنیاہس ٲسۍ سبق پران، مگر دُنیاہس نِش چلیوکھ نہٕ۔ أمۍ دُنیاہن دیُت کمن کمن بڑٮ۪ن دھوکہ، مگر ژےٚ چھُے پاوان ماہِ رمضان پتہٕ یہِ اجتماع یاد، یُتھ نہٕ ژےٚ دی وۄنۍ دھوکہ پنُن حسیٖن تہٕ جمیٖل آسنس منٛز۔ دپی مۄکلٲو عبادت، بس پانٛژھ شب کٔرِ۔ الحمدللہ، وۄنۍ چھِ 10 شب تہِ کران۔ الحمدللہ، الحمدللہ، گردان تہِ کوٚر قرآنِ مجیدس۔ اڑیو آسن ترٛےٚ ترٛےٚ کٔرمٕتۍ، ژور ژور کٔرمٕتۍ، پانٛژھ پانٛژھ کٔرمٕتۍ۔ الحمدللہ، مےٚ چھِ تِم گرٕ تہِ وٕچھمٕتۍ ماہِ رمضانس دوران، یِمو کمرٕ چھُ مخصوٗص تھوٚومُت پننِس مکانس اندر۔ کوٗر چھِ مۄکلاوان تلاوت، موج چھِ اژان کمرس منٛز، موج چھِ مۄکلاوان تلاوت، نیٚچوٗ چھُ اژان کمرس منٛز، نیٚچوٗ چھُ مۄکلاوان تلاوت، مول چھُ اژان کمرس منٛز، مول چھُ مۄکلاوان تلاوت، نۄش چھِ اژان کمرس اندر۔ ہش پہر چھُ الحمدللہ قرآنِ مجیدُک گردان جٲری سٲری۔ یہِ تہِ کریز گژھِ وۄنۍ ماہِ رمضان مۄکلن پتہٕ، مےٚ پٔر باجماعت برابر ماہِ رمضانس نماز۔ وۄنۍ چھنہٕ مےٚ مزید عبادت کرنٕچ ضروٗرت۔ نہ۔ سنن ترمذی کہِ حوالہٕ معاذ ابن جبل رضی اللہ عنہ، كنت مع النبي صلى الله عليه وسلم في سفر۔ مقدر چمکو میون رب کائنات۔ أکِس سفرس اندر لوٚگُس بہٕ سۭتۍ با محمد رسول اللہ صلی اللہ علیہ وسلم۔ کُس معاذ ابن جبل؟ گوٚبرۍ میٲنۍ تھاوان یاد، جوان پنٕنۍ تھاوان یاد۔ 18 وٕہٕرۍ چھُ أمۍ اوٚنمُت ایمان۔ کٔژ وٕہٕرۍ؟ 36 ؤری یا 38 ؤری عمرِ منٛز گُزرو۔ کٔژ ؤری آیہِ حصہٕ؟ 18 ؤری یا 20 ؤری؟ یہِ آو اسلٲمی پیریڈ حصہٕ۔ مگر ییٚلہِ تُہۍ مستدرک حاکم پٔرِو، ییٚلہِ تُہۍ احادیث پٔرِو، ییٚلہِ تُہۍ کتاب پٔرِو، پگاہ ییٚلہِ قیامت گژھِ بپا، سٲری آسن مختلف جمٲژن منٛز، ییٚمۍ یتھ جماعتس سۭتۍ پنُن پان آسہِ وابستہٕ کوٚرمُت۔ أڑۍ آسن، اللہ تعالیٰ بچٲیِن، مجرمانہٕ جمٲژن سۭتۍ، أڑۍ آسن نیکوکار جمٲژن سۭتۍ، تہٕ اسہِ تھٲیِن اللہ تعالیٰ نیکوکارن سۭتۍ۔ آمین۔ سارنٕے الگ الگ جماعت دِنہٕ، عٲلمن ہٕنٛز تہِ آسہِ جماعت، عٲلمن تہِ آسہِ برابر آدم علیہ السلامس پٮ۪ٹھ قیامتس تام، تِمن تہِ دی اللہ تعالیٰ قیامتس منٛز پنٕنۍ جماعت۔ مگر یۄس یہِ عٲلمن ہٕنٛز جماعت آسہِ، کۭتیاہ آسن ؤتھمٕتۍ آدم علیہ السلامس پٮ۪ٹھ، کۭتیاہ وۄتھن قیامتس تام؟ کاؤنٹنگ ہیٚکیٛاہ کانٛہہ کٔرِتھ؟ شُمار ہیٚکیٛاہ کانٛہہ کٔرِتھ؟ عٲلمن حظ۔ مگر تتہِ چھُ ہٲیِتھ، إن معاذ بن جبل يأتي يوم القيامة أمام العلماء بربوة وفي رواية برطوة۔ ییٚلہِ پگاہ عٲلمن ہٕنٛز جماعت آسہِ، اتہِ آسن لُکھ حٲران، یِمن عٲلمن کُس کرِ پیشوٲیی، یِمن کُس آسہِ سردار۔ یِہوٚے جوان، ییٚمۍ صرف کٔژ ؤری عمر چھِ لٔبمٕژ، اسلٲمی عمر 18 یا، بہٕ ہیوٚتنس وۄنۍ بٕڑُن۔ تُہۍ تہِ چھِو وۄنۍ بٕجرس کُنُے پکان کِنہٕ لۄکٹہِ چھِو؟ نہ، بٕجرس کُنُے چھِ پکان۔ ییٚتہِ کۭژاہ عمر چھِ دُنیاہس منٛز؟ کۭژاہ چھِ؟ 60۔ امیُک مطلب گوٚو، یُس 30، تٔمۍ کوٚر نصف کراس۔ تۄہہِ وٕچھوٕ نا، خۄرشیٖد صٲبن کوٚر افطار، کوٚرُن نا افطار ییٚتے کھارٕ پٲرۍ؟ کینٛہہ تام ہسا گوٚو ییٚتھس، تُلِہُن سا ویٚجہِ بیور۔ فیضان صٲبن دیُت علمس پٮ۪ٹھ ٲخری درس۔ کتہِ؟ شیخ ابن باز مسجد اندر۔ گوٚبرن حظ، علمس پٮ۪ٹھ ٲخری درس۔ نہ ٲس فیضان گوٚبرس پتہ، نہ ٲس خۄرشیٖد صٲبس پتہ۔ یہِ آسہِ میانہِ زندگی ہُنٛد ٲخری ماہِ رمضان۔ کٲنٛسہِ ٲسا پتہ؟ یہِ کتہِ چھِ پتہ؟ اسہِ کتہِ چھِ پتہ نوٚو ماہِ رمضان کٔمِس آسہِ تھوٚومُت رۄبِ کائناتن؟ تقدیٖرٕچ راتھ گٔے۔ یِم پانٛژھ معنی علماہو کوٚر انا انزلناہ فی لیلۃ القدرس بیان، تتھ منٛز کٔرٕکھ اکھ معنی بیان، یہِ چھِ تقدیٖرٕچ راتھ، فٲصلٕچ راتھ۔ کیازِ؟ أتھۍ رٲژ منٛز چھُ ؤریُک لسٹ یِوان حوالہٕ کرنہٕ ملائکۃ المقربینن۔ بظٲہر چھُس بہٕ وعظ پران، بظٲہر چھُو تُہۍ بوزان، مگر واریاہ آسن اسہِ منٛز تِم، یِہُنٛد فہرست تہٕ یِہُنٛد شُمار آسہِ مردن منٛز کرنہٕ۔ اسہِ چھنہٕ پتہ لیکھنہٕ آو کُس زیٚیہِ تہٕ کُس مرِ یتھ ؤریس۔ یہِ چھنہٕ پتہ کینٛہہ بہٕ چھُسا تِمن منٛز یِم یتھ ؤریس منٛز آیہِ کمن منٛز لیکھنہٕ؟ مردن منٛز، یِمن مرُن چھُ یتھ ؤریس۔ أمۍ لٔب صرف 20 ؤری عمر، مگر پگاہ ییٚلہِ قیامت بپا گژھِ، یِمن آدم علیہ السلامس پٮ۪ٹھ قیامتس تام یِم علماء وۄتھن، یِمن آسہِ قیادت کران یِہوٚے 20 وُہُر جوان۔ کُس؟ معاذ ابن جبل رضی اللہ تعالیٰ۔ 20 ؤرین کٔر أمۍ تِژھ محنت، اعلم امتی بالحلال والحرام۔ لچھ پٮ۪ٹھ چھِ صحابہ، لچھ پٮ۪ٹھ۔ البتہ سیرتس منٛز یِہُنٛد تذکر چھُ، سُہ چھُ 12,000 پٮ۪ٹھ 13,000 لیکھان علماء۔ سیرت یِہٕنٛز رقم چھِ کرنہٕ آمٕژ صحابہ صٲبو منٛز۔ علماء چھِ لیکھان 12,000 پٮ۪ٹھ 13,000 علماء چھِ تِم، یِہٕنٛز سیرت چھِ رِٹنلی اسہِ نِش۔ تعداد چھُ 1 لیکھ ابو، 1 لیکھ، 1 لچھ علاوٕ۔ مگر میانیو عزیزو، میانیو شفیقو، 1 لچھ علاوٕ صحابہ صٲب آسنہٕ پتہٕ چھُ فرماوان أمۍ سٕے 20 ؤری تہٕ 18 ؤری اسلٲمی عمر لبن وٲلِس صحابیس متعلق رسول اللہ صلی اللہ علیہ وسلم، میٲنِس اُمتس منٛز اگر کانٛہہ ساروی کھۄتہٕ زیادٕ حلال و حرامُک علم تھاون وول چھُ، سُہ کُس چھُ؟ معاذ ابن جبل رضی اللہ تعالیٰ عنہ۔ اسہِ تہِ چھِ نسبت یِمنٕے، چھنا؟ أسۍ تہِ چھِ ونان پننِس پانس سلفی۔ أسۍ تہِ گژھو امے کردارٕکۍ تہٕ امے گفتارٕکۍ تہٕ امے رفتارٕکۍ پیروکار آسٕنۍ۔ لُکھ کُکُن پکن، کُکُن پکن نہٕ۔ لُکھ کُکُن تُلن دور، کُکُن تُلن نہٕ دور۔ لُکھ پارک سجٲوتن، لُکھ باغ سجٲوتن، أسۍ گژھو دیٖنُک باغ سجاون وٲلۍ آسٕنۍ۔ اسہِ چھنہٕ بیٚیہِ کانٛہہ ییٖژ بٔڑ کٲمٕے۔ أسۍ گژھو نہٕ تھکٕنۍ دیٖن ونان ونان، دیٖن بوزان بوزان، دیٖن پھہلاوان پھہلاوان، دیٖن باوان باوان، مسجد بناوان بناوان، درسگاہ بناوان بناوان، حفاظ تیار کران کران، علماء تیار کران کران۔ أسۍ گژھو نہٕ ونٕنۍ مےٚ بنوو اکھ پور تہٕ بس۔ أسۍ گژھو ونٕنۍ وُنہِ چھِ مےٚ واریاہ پور یتھ مسجد تعمیٖر کرٕنۍ۔ أسۍ گژھو نہٕ، مےٚ ووت 20 ؤری خدمت کران، بہٕ تھوٚکُس وۄنۍ۔ مےٚ دِیا کانٛہہ ہٲیِتھ پننٮ۪ن اسلافن نِش، کٲنٛسہِ صحابین چھُ ووٚنمُت، مےٚ ووت جماعتس 30 ؤری خدمت کران، وۄنۍ تھوٚکُس بہٕ؟ کٲنٛسہِ صحابین چھا ووٚنمُت؟ یہِ کُس چھُ ونناوان؟ یہِ چھُ دُشمن ونناوان۔ سُہ چھُ دپان، بس، چانہِ خٲطرٕ چھُ کٲفی۔ ژٕ گوکھ ماہِ رمضانس اندر پانٛژن وقتن حاضر، یہِ چھُ کٲفی۔ نہ، معاذ ابن جبل رضی اللہ تعالیٰ عنہ فرماوان، بہٕ تہِ اوسُس سفرس اندر با محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر سفر چھُ جٲری۔ فأصبحت يوما قريبا من رسول الله صلى الله عليه وسلم ونحن نسير۔ فرماوان اکھ صبح اتھ سفرس منٛز میٲنۍ سوٲرۍ تہٕ رسول اللہ صلی اللہ علیہ وسلم سٕنٛز سوٲرۍ رلے۔ بہٕ گوس قریب با محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ چھُس یژھان کینٛہہ تام ونُن، زن تہِ چھُنہٕ مےٚ تاڑ وۄتھان کینٛہہ۔ أکۍ سوالن اوسُس بہٕ کوٚرمُت پریشان۔ یہِ سوال چھُس بہٕ یژھان دۄہراوُن کٔمِس نِش؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم ٲسۍ با ادب۔ تہِ تہِ کرٕ بہٕ گُزٲرِش پننٮ۪ن گوٚبرن۔ کلاس زٕ ژور دِوان، حرف زٕ ژور ہیٚچھن، پتہٕ چھُنہٕ یِمن بوزنہٕ یِوان بیٚیہِ کانٛہہ چھُ۔ پتہٕ چھُ بس، پتہٕ چھُس بٕے یوت۔ تہِ گژھِ نہٕ کرُن، تہِ گژھِ نہٕ کرُن کینٛہہ۔ کیازِ؟ یہِ تہِ چھُ دھوکہٕ۔ یہِ چھُ واریاہ بوٚڑ معاملہٕ وٕنکیٚن کِس دورس اندر۔ یتھ اُمتس چھِ برکت آمٕژ وننہٕ اکابرن منٛز۔ زِٹھٮ۪ن ہُنٛد ادب، احترام، یہِ چھُ تۄہہِ تہٕ مےٚ مٹہِ۔ تۄہہِ تہٕ مےٚ چھُ وننہٕ آمُت، اگر تۄہہِ برکت چھو ضروٗرت، برکت چھنہٕ صرف علمس منٛزٕے یوت کینٛہہ، برکت چھِ زِٹھٮ۪ن منٛز تہِ۔ زِٹھٮ۪ن ہُنٛد گژھِ تھاوُن ہمیشہِ پاس و لحاظ۔ ییٚمۍ زِٹھِس وٕکٕر نہنٲو، چاہے کُنہِ تہِ تھرو، یہِ گژھِ تھاوُن یاد، سُہ ہیٚکہِ نہٕ عٲلِم ٲسِتھ کینٛہہ، نہ ہیٚکہِ سُہ کُنہِ تہِ صوٗرتس اندر اللہ تعالیٰ سُنٛد محبوٗب ٲسِتھ۔ کیازِ؟ محبوٗب ہیٚکہِ سُہ ٲسِتھ، ییٚمِس نِش گۄڈٕنیتھ ادب آسہِ۔ ییٚلہِ محدثیٖن چھِ ٲسمٕتۍ درس دِوان، تِم چھِ ایٖمان برونٛٹھ ٲسمٕتۍ گۄڈٕ شاگردس ہیٚچھناوان کیٛاہ؟ ادب۔ گۄڈٕ چھِ ادبُک چیپٹر ٲسمٕتۍ پرناوان، ادٕ چھِ ٲسمٕتۍ ایٖمانس پٮ۪ٹھ انان۔ مگر اتھ منٛز چھِ کمی اَسہِ، خاص کر مےٚ کٔرۍزیو معاف، یِمن زن دعویٰ چھُ بوٚڑُے پہم، تِم چھِ اتھ منٛز واریاہ پہم برونٛہہ نظرِ یِوان، تِہنٛز زبان تہِ چھِ واریاہ برونٛہہ نظرِ یِوان، تِہُنٛد اتھٕ تہِ چھُ واریاہ برونٛٹھ نظرِ۔ تمہِ نِش پزِ پرہیز کرُن، میانیو عزیزو، میانیو شفیقو، بڑٕ احتیاط گژھِ اتھ سلسلس اندر برتُن۔ بہٕ چھُس یژھان سوال دۄہراوُن، مگر تار چھُنہٕ مےٚ وۄتھان کینٛہہ۔ وۄنۍ ییٚلہِ زیادٕ قریب گوس بہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہاس، اتے کوٚر مےٚ عرض، یا رسول اللہ صلی اللہ علیہ وسلم، أخبرني بعمل يدخلني الجنة ويباعدني من النار۔ یا رسول اللہ صلی اللہ علیہ وسلم، أکۍ سوالن کوٚر بہٕ سخ پریشان۔ مےٚ ؤنۍ تو سُہ نسخہٕ اعمالن ہُنٛد، یُس بہٕ زندگی منٛز اپناوٕ ہا، جنت زینہٕ ہا تہٕ جہنم نِش بچہٕ ہا۔ بس، یِہنٛدٮ۪ن سوالن ہُنٛد ہدف تہٕ ٹارگیٹ چھُ یُتُے اوسمُت۔ ییٚلہِ از چھِ سوال کران، سٲنِس سوال کرنس پٔتۍ کِنۍ چھُ آسان یا فتنہٕ یا فساد۔ تُہۍ وٕچھزیو جمعہ کِس موقعس پٮ۪ٹھ، تُہۍ وٕچھزیو عیٖد ہٕنٛدِس موقعس پٮ۪ٹھ، تُہۍ وٕچھزیو اجتماع کِس موقعس پٮ۪ٹھ، یِم تہِ سوال کرن وٲلۍ چھِ۔ علماء چھِ دپان، ترٛیٚیہِ قٕسمٕکۍ چھِ سوال کرن وٲلۍ۔ دۄیہِ قٕسمٕکۍ چھِ آسان، یِمن زن غرض چھُ آسان فتنہٕ بپا۔ مگر اسلافن ہٕنٛدٮ۪ن سوالن منٛز اوس نہٕ یہِ شائبہ نظرِ یِوان۔ تِمن اوس صرف کہِ بہٕ کِتھ پٲٹھۍ زینہٕ جنت، بہٕ کِتھ پٲٹھۍ بچہٕ از نارِ۔ وۄنۍ جواب کیٛاہ دیُت محمد رسول اللہ صلی اللہ علیہ وسلم؟ گوٚبرۍ میٲنۍ تھٲیزیو یاد، لقد سألتني عن عظيم وإنه ليسير على من يسره الله عليه۔ معاذ، سٲری پٔرِو رضی اللہ تعالیٰ۔ لقد سألتني عن عظيم۔ اللہ اکبر۔ الفاظ کیٛاہ چھِ؟ معاذ، ژےٚ کوٚرُتھ نہٕ عام سوال، ژےٚ کوٚرُتھ سٮ۪ٹھاہ بوٚڑ سوال۔ یہِ جنتٕچ وتھ، جنت زینُن، یہِ چھُنہٕ سہل کتھا۔ حجبت الجنة بالمكاره۔ یۄس یہِ جنتس دیوار بندی چھِ، یہِ کراس کرٕنۍ چھنہٕ سہل۔ یہِ چھُنہٕ لٲرِ دستارا کینٛہہ، یہِ چھنہٕ عام وتھا۔ لقد سألتني عن عظيم۔ ژےٚ کوٚرُتھ سٮ۪ٹھاہ بوٚڑ سوال۔ وإنه ليسير على من يسره الله عليه۔ اے معاذ رضی اللہ تعالیٰ عنہ، یہِ جنتٕچ وتھ کری تس سہل تہٕ آسان پروردگار، ییٚمِس پزے آسٲنی یژھِ کرُن ذاتِ پاکہِ حضرت اللہ۔ کرکھ نا سانہِ خٲطرٕ یہِ وتھ سہل تہٕ آسان؟ کرکھ نا سانٮ۪ن والدینن ہٕنٛدِ خٲطرٕ یہِ وتھ سہل تہٕ آسان؟ سانٮ۪ن اولادن ہٕنٛدِ خٲطرٕ یہِ وتھ سہل تہٕ آسان؟ أم حسبتم أن تدخلوا الجنة ولما يأتكم مثل الذين خلوا من قبلكم مستهم البأساء والضراء وزلزلوا حتى يقول الرسول والذين آمنوا متى نصر الله۔ ألا إن نصر الله قريب۔ تۄہہِ چھا سمجھمُت جنت چھُ یوٗہی میلن وول؟ أم حسبتم أن تدخلوا الجنة۔ تۄہہِ چھا سمجھمُت جنت میلہِ یِتھے پٲٹھۍ؟ تۄہہِ یِن نہٕ تِم آزمٲیشہِ تہٕ تِم امتحان یِم تُہنٛدٮ۪ن اسلافن آیہِ؟ سۄ آزمٲیش تہٕ سُہ امتحان۔ اللہ اکبر۔ کرٛیکھ ژجہِ نیٖرِتھ انبیاء کرامن صلوات اللہ تعالیٰ علیہم۔ کرٛیکھ ژجہِ نیٖرِتھ تِمن یِم تِمن فالوورس ٲسۍ۔ متى نصر الله؟ اللہ اکبر۔ کر یی اللہ تعالیٰ سُنٛد؟ ألا إن نصر الله قريب۔ اتھ چھِ ونان عربی پٲٹھۍ، كل ما هو آت فهو قريب۔ پرٛٮ۪تھ کانٛہہ یِنہٕ وول چیٖز چھُ انسانس قریب، مگر شرط چھُ یورٕ روزِ مستحکم تہٕ مضبوٗط یہِ جنت ژھانڈن وول۔ أمِس گژھِ نہٕ ماہِ رمضان پتہٕ سبق مشرب گژھُن۔ یہِ گژھِ نہٕ ماہِ رمضان پتہٕ تکبیرِ تحریمہ فوت کرن وول آسُن۔ یہِ تلاوت چھا ماہِ رمضانس منٛزٕے یوت کِنہٕ یہِ چھِ ؤری کِس ؤریس؟ یہِ چھا ؤری کِس ؤریس؟ یہِ ذِکِر چھا ؤری کِس ؤریس کِنہٕ یہِ چھِ ماہِ رمضانس منٛزٕے یوت؟ تتہِ چھُ ہٲیِتھ۔ کتہِ؟ شریعتس منٛز، دیٖنس منٛز، اسلامس اندر۔ کیٛاہ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم ہن؟ تتہِ چھُ ہٲیِتھ، من صلى صلاة لله 40 يوما۔ سنن ترمذیُک حدیث مبارک۔ پتہٕ چھِ علماء اتھ دِوان تطبیق۔ ییٚمۍ زندگی اندر جدول بنوو، ییٚمۍ زندگی اندر ٹائم ٹیبل بنوو، أمۍ کٔرۍ زندگی ہٕنٛدٮ۪ن دۄہن حصہٕ۔ یہِ چھُ عیٖز ہُنٛد پیغام آسان۔ أمۍ بنوو زندگی منٛز اکھ اکھ چِلہٕ۔ کیٛاہ بنووُن؟ چِلہٕ گٔے 40 دۄہ۔ چِلہٕ کیٛاہ گوٚو؟ أمۍ بنوو زندگی منٛز 40، 40 دۄہن پیٖریڈ۔ 40 دۄہن کٔر أمۍ برابر پانٛژوٕنی وقتن تکبیرِ تحریمہ حٲصِل۔ 30 دۄہن کوٚر اَسہِ ماہِ رمضانس اندر، وۄنۍ کوٚرُن بیٚیہِ 10 دۄہ امہِ خٲطرٕ مختص۔ یِمن 10 دۄہن تہِ ترٛایہِ نہٕ پانٛژن وقتن تکبیرِ تحریمہ۔ ییٚلہِ یِم 40 دۄہ گٔے حٲصِل، پتہٕ بنووُن بیٛاکھ فہرست بیٚیہِ 40 دۄہن۔ ییٚلہِ تِم 40 دۄہ گٔے حٲصِل، پتہٕ بنووُن بیٚیہِ 40 دۄہ۔ ییٚلہِ یہِ 40 دۄہن آسہِ کران برابر پانٛژوٕنی وقتن تکبیرِ تحریمہ حٲصِل، أمِس کیٛاہ چھُ انعام؟ كتبت له براءتان۔ ؤنِو میٲنِس اُمتِس، یُس میون اُمتی مرد چھا، مستورات چھا، خارٕ پٲرِچ میٲنۍ کوٗر چھا، موج چھا، ہمشیر چھا، بُزرگ چھا، جوان چھا، ییٚلہِ یہِ 40 دۄہن آسہِ تکبیرِ تحریمہ سان نماز حٲصِل کران، دۄیو چیٖزو نِش چھُس نجات دِوان پروردگار۔ پروردگارا، از دِزِ یتھ جماعتس نجات، سانٮ۪ن والدینن نجات، ونن والٮ۪ن تہٕ بوزن والٮ۪ن نجات۔ براءة من النار وبراءة من النفاق۔ گۄڈنیُک انعام چھُس نارِ جہنم نِش دِیس نجات پروردگار۔ دوٚیِم انعام چھُس منافق بننہٕ نِش دِیس نجات پروردگار۔ یُس 40 دۄہن ٲسۍ تکبیرِ تحریمہ حٲصِل کران پانٛژوٕنی وقتن، اکھ دِیس نارِ جہنم نِش پروردگار نجات، بیٚیہِ دِیس منافق بننہٕ نِش پروردگار نجات۔ اے معاذ ابن جبل رضی اللہ تعالیٰ عنہ، لقد سألتني عن عظيم وإنه ليسير على من يسره الله عليه۔ اے معاذ رضی اللہ تعالیٰ عنہ، سوال کوٚرُتھ سٮ۪ٹھاہ گوٚب، سٮ۪ٹھاہ تھوٚد، سوال کوٚرُتھ سٮ۪ٹھاہ عظیٖم۔ یہِ وتھ کری تٔمسٕے پروردگار سہل تہٕ آسان، ییٚمِس پزے مہربان گژھِ۔ یہِ وتھ سہل تہٕ آسان کرنس اندر ذاتِ پاکہِ حضرت اللہ۔ نماز ؤری کِس ؤریس پرٕنۍ، یہِ چھا پانس تام؟ یہِ چھا پانس تام؟ بانگ چھِنا بوزان؟ وُنہِ بوزو کھۄفتن بانگ تہِ انشاءاللہ، اگر زِندٕ تھٲے رۄبن۔ اتھ کیٛاہ چھُ؟ تۄہہِ چھا زانٛہہ غور کوٚرمُت؟ حي على الصلاة، حي على الفلاح۔ یِمن ژورن الفاظن کیٛازِ چھُ پرُن؟ لا حول ولا قوة إلا بالله۔ تۄہہِ چھا زانٛہہ غور کوٚرمُت تتھ؟ کٔرِو غور۔ معنی گوٚو، بانگ چھُ مسجدِ منٛز ونان، ییٚمِس کامیٲبی ہُنٛد تلاش، ییٚمِس کامرٲنی ہُنٛد تلاش، یُس یژھان مےٚ گوٚژھ پروردگار دُنیٲوی طور تہِ کرُن کامیاب، اُخروی طور تہِ کرُن کامیاب، تٔمۍ سٕنٛدِ خٲطرٕ چھُ بہتریٖن آلو، تٔمۍ سٕنٛدِ خٲطرٕ چھُ بہتریٖن ندا۔ ییٚلہِ سُہ اتھ آلوس بنہِ لبیک کرن وول، فرما بردٲری ہُنٛد کردار ہاون وول، وعدٕ چھُس کران یہِ بٲنگ رب العالمین سُنٛد نمایندٕ بٔنِتھ، دپان چھُس کامیٲبی ہُنٛد وعدٕ چھِسی کران از طرفِ حضرت اللہ۔ مگر ژےٚ تہٕ مےٚ چھُ وننہٕ آمُت، ژٕ چھُس یورٕ ونان، نہ ہٮ۪کے بہٕ اتھ آلوس احاطہٕ کٔرِتھ۔ لا حول، بہٕ چھُس نہٕ یتھ آلوس احاطہٕ کرن وول، نہ چھُس بہٕ اتھ آلوس عملی طور توٚتام جامہٕ پہناون وول، إلا قوة بالله۔ بہٕ چھُس نہٕ یہِ آلو توٚتام فرما بردٲری اندر ہاون وول، یوٚتام نہٕ ژٕ کرِہم طاقت عطا، یوٚتام نہٕ ژٕ کرِہم تائید عطا، یوٚتام نہٕ ژٕ کرِہم نصرت عطا۔ واستعينوا بالصبر والصلاة۔ مدد منگیو اکھ نمازِ، بیٚیہِ منگیو صبرس۔ رب ونان پانے، وإنها لكبيرة إلا على الخاشعين۔ ؤری کِس ؤریس نمازِ گُزار روزُن، یہِ چھے گوٚب کٲم۔ یہِ کُس ونان؟ رب۔ ؤری کِس ؤریس نماز پرٕنۍ، یہِ چھے سٮ۪ٹھاہ گیران تہٕ گوٚب عمل یا رسول اللہ صلی اللہ علیہ وسلم۔ از آسِوٕ تۄہہِ مسجدن منٛز وٕچھمُت، دوٚیمٕے شِوال اوس۔ بہٕ تہِ ییٚلہِ صُبحن فجرس گوس، مےٚ دِژ مُصلیٰ پٮ۪ٹھ کھسنہٕ پتہٕ نظرا، صف کٔرِو برابر۔ از پرنو نماز مے فجر نماز، مےٚ دِژ پتھ کُن نظرا، مےٚ دوٚپ بہٕ وٕچھا صف چھا برابر۔ ییٚلہِ مےٚ نظرا دِژ، تتہِ وٕچھ مےٚ ڈۄڈ صفا کم۔ کٔژِم شِوال اوس؟ دوٚیمٕے شِوال۔ خبر از ما آسہِ زٕ صف کم، اللہ تعالیٰ چھُ بہتر۔ وإنها لكبيرة إلا على الخاشعين۔ یہِ ؤری کِس ؤریس نماز پرٕنۍ، ؤری کِس ؤریس تکبیر تحریمہ حٲصِل کرُن، یہِ چھے نہٕ عام عمل، یہِ چھے گوٚب عمل یا رسول اللہ صلی اللہ علیہ۔ دعویٰ چھُ مسلمان سُنٛد، امہِ بغٲر، لڑایہِ تہٕ جھگڑٕ بغٲر۔ لقد كان لكم في رسول الله أسوة۔ یہِ چھِ سٲری پران، چھِنہ سٲری پران؟ عبداللہ ابن عباس فرماوان، سٲری پٔرِو، رضی اللہ عنہما، دپان، مےٚ کوٚر بیان ام فضل بنت حارث رضی اللہ عنہا۔ فرماوان، چھو پتہ امتس کۄس نماز پرنو لاسٹٕچ رسول اللہ صلی اللہ علیہ وسلم؟ گوٚبرۍ میٲنۍ تھٲیزیو یاد، برٛٮ۪سوار ٲس۔ از کیٛاہ وار چھِ؟ از چھِ بوموار، برٛٮ۪سوار ٲس۔ ام فضل فرماوان، جبین مبارکس آو دٔج گٔنڈِتھ مسجد منٛز جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ دٔج ٲس گٔنڈِتھ جبین مبارکس۔ کٔمِس؟ رسول اللہ صلی اللہ علیہ وسلم۔ سرِ مبارکس اوس تکلیف نبی رحمت صلی اللہ علیہ وسلمس۔ مگر أتھۍ تکلیف کِس حالتس منٛز پرنٲو امت مغرب نماز رسول اللہ صلی اللہ علیہ وسلم۔ امہِ ساتہٕ یُس سورہ چھُ پوٚرمُت رسول اللہ صلی اللہ علیہ وسلم مغرب نمازِ منٛز، سُہ چھُ سورہ مرسلات۔ سُہ چھُ سورہ مرسلات۔ شام نمازِ پتہٕ یۄس نماز أسۍ پرو انشاءاللہ، اگر ربن زندٕ تھٲے، شام نمازِ پتہٕ کۄس نماز چھِ؟ عشاء نماز۔ بانگ اوس پران بلال رضی اللہ عنہ، چونکہ بانگ اوس سُے۔ مسلمان ٲسۍ یِوان، تِم ٲسۍ بیٚہوان صفن منٛز۔ البتہ توٚتام ٲسۍ نہٕ وۄتھان صفو منٛز تھوٚد کینٛہہ، یوٚتام نہٕ پرتو ترٛایہِ ہے، یوٚتام نہٕ قدمِ مبارک انہِ ہے مسجد نبویس کُن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ بانگ پٔرٕکھ، بانگ پرنہٕ پتہٕ ییٚلہِ وق ووت، رسول اللہ صلی اللہ علیہ وسلم چھِنہٕ نیران حجرے مبارک منٛز مسجد نبویس کُن۔ وۄنۍ کُس گوٚو آلوس؟ بلال رضی اللہ تعالیٰ عنہ۔ بلال رضی اللہ تعالیٰ عنہ گوٚو آلوس، مسلمان چھِ صفن منٛز، نماز پرنٲیِو۔ رسول اللہ صلی اللہ علیہ وسلم چھِ ہٮ۪وان کھڑا گژھُن، جسم مبارکس چھنہٕ سکت کینٛہہ، غشی گٔے طاری، بے ہوش گٔے محمد رسول اللہ صلی اللہ علیہ وسلم۔ بلال پرارے رضی اللہ تعالیٰ، مسلمان پرارے۔ دوٚیمہِ لٹہِ تہِ ہیٚتِن کھڑا گژھٕنۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚیمہِ لٹہِ تہِ گٔے غشی طاری جناب نبی برحق۔ دوٚیمہِ لٹہِ تہِ پرارے، ترٛیٚیمہِ لٹہِ تہِ گٔے یِہے حالت۔ رسول اللہ صلی اللہ علیہ وسلم چھِنہٕ ہٮ۪کان قدمہِ مبارک تُلِتھ۔ وۄنۍ کوٚرُکھ یورے حُکم، "مروا أبا بكر فليصل بالناس"۔ وۄنۍ کٔرِو سانہِ بدل کٔمِس حُکم؟ ابا بکر صدیق رضی اللہ عنہ۔ تِم پرناون نماز۔ لٲج وۄنۍ پرناوٕنۍ نماز۔ یہِ چھُ زیوٗٹھ واقعہ، بہٕ چھُس مختصر نچوڑ تۄہہِ ونان۔ لٲج وۄنۍ پرناوٕنۍ خۄفتن نماز پٮ۪ٹھ نماز۔ کٔمۍ؟ ابا بکر صدیق۔ یہِ کیٛاہ چھِ؟ برٛٮ۪سوار۔ جمعہ تہِ پرنوو وۄنۍ کٔمۍ؟ ابا بکر صدیق رضی اللہ۔ بٹوار تہِ چھِ پرناوان تِمے نماز، آتھوار تہِ چھِ پرناوان تِمے نماز۔ ژٔنٛدٕروار کوٚر انتقال محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژٔنٛدٕروارِ دۄہ چھِ ییٚمہِ دُنیا فوت سپٕدمٕتۍ جناب نبی برحق صلی اللہ علیہ وسلم۔ یِمن ترٛٮ۪ن دۄہن روٗد جسم مبارکس بُخار تہِ تہٕ تکلیف تہِ۔ رسول اللہ صلی اللہ علیہ وسلم چھِنہٕ، سیرت چھِ ونان، زندگی منٛز نماز فرض گژھنہٕ پتہٕ چھِ صرف ترٛےٚ دۄہ میلان، ییٚلہِ نہٕ رسول اللہ صلی اللہ علیہ وسلم چھِ ہیٚکمٕتۍ مسجد نیٖرِتھ۔ کٔژ دۄہ چھِ میلان؟ ژٕ تہٕ بہٕ ہٮ۪مو سام۔ واریاہ مسلمان آسن، یِم ترٛٮ۪ن دۄہن آسن مسجد آمٕتۍ۔ واریاہ مسلمان آسن تِم، یِم زندگی منٛز آسن شاید ماہ رمضان پتہٕ ترٛٮ۪ن دۄہن مسجد منٛز یِوان۔ اتھ دوران تہِ چھُ أکِس موقعس پٮ۪ٹھ جسم مبارکس لبان تخفیف محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتھ مرضس منٛز لبان تھوڑا ہلکہٕ پن۔ کوٗتاہ ہلکہٕ پن؟ روایتن منٛز آمُت، دۄن مسلمانن ہیوٚتُکھ دۄن طرفن سہارا۔ اکہِ طرفہٕ تھووُکھ دستِ مبارک أکِس مسلمانس پھیٚکِس پٮ۪ٹھ، بیٚیہِ طرفہٕ تھووُکھ بیٚکِس مسلمانس دستِ مبارک پھیٚکِس پٮ۪ٹھ۔ برابر توٚر حجرہ مبارکہٕ پٮ۪ٹھ مسجد نبویس تام پایہِ مبارکن ہُنٛد نشان۔ اتھ دوران تہِ آیہِ اکہِ لٹہِ نماز پرنہِ کتھ منٛز؟ مسجد شریفس اندر جناب نبی برحق صلی اللہ علیہ وسلم۔ ابا بکر صدیقن کوٚر محسوس، تشریف اوٚن امام کائنات صلی اللہ علیہ وسلم۔ تِمو ہیژاو پتھ کُن وسُن، اشارٕ کوٚرہس، جسم مبارک چھُ کمزور، تۄہہِ لرِ بیہہِ محمد رسول اللہ صلی اللہ علیہ وسلم، تُہۍ پٔرِو سانہِ آوازِ مبارکس پٮ۪ٹھ نماز، تُہنٛزِ آوازِ پٮ۪ٹھ پرِ کۄس نماز؟ امت نماز۔ لقد كان لكم في رسول الله أسوة حسنة۔ شریعت تہٕ دین چھُ ونان صرف ہیٚکہِ ترٛٮ۪ن موقعن پٮ۪ٹھ انسان مسجد بغٲر نماز پٔرِتھ، ترٛےٚ چیٖز ہیٚکن عذر بٔنِتھ، بس۔ امہِ علاوٕ چھُنہٕ، علماء دپان، یُس امہِ علاوٕ زٲنِتھ مٲنِتھ مسجد ترٛایہِ، فلا صلاة له۔ اسہِ چھُ خوف تٔمۍ سٕنٛز نماز گوٚژھ قبوٗلٕے کرُن ذاتِ پاکہِ حضرت اللہ۔ یہِ مسجدن ہٕنٛز رونق چھنہٕ اسلامن یٔژمٕژ صرف ماہ رمضانس منٛزٕے یوت۔ علماء چھِ دپان ترٛےٚ چیٖز چھِ، یا چھُ جسمس تیوٗت تکلیف، اللہ کٔرِن بیمارن شفا، یا چھُ جسمس تیُتھ تکلیف یہِ چھُنہٕ ہٮ۪کان بستر پٮ۪ٹھ تھوٚد ؤتھِتھ، گوٚو نمبر 1۔ یا چھِ نیٚبٕرۍ کِنۍ حالات تیٖتۍ خوف زد، أمۍ سُنٛد نٮ۪بر نیرُن چھُ أمۍ سٕنٛدِ خٲطرٕ ہلاک۔ کٔژ گٔے؟ زٕ۔ ترٛیٚیِم چھِ دپان علماء، یا چھِ موسمی حالات تیٖتیٛاہ خراب، یہِ ہیٚکہِ نہٕ گرِ نٮ۪بر نیٖرِتھ۔ امہِ علاوٕ چھُنہٕ أکِس مسلمان مردس اجازتھٕے سُہ ہیٚکہِ مسجد ترک، سُہ ہیٚکہِ مسجد ترک۔ مگر سٲنۍ کیٛاہ چھِ حالت؟ اللہ تعالیٰ چھُ بہتر، اللہ تعالیٰ چھُ بہتر زانان۔ معاذ ابن جبل رضی اللہ تعالیٰ عنہ، یہِ چھُ عرض کران، مےٚ ؤنِو جنتس کِتھ پٲٹھۍ واتہٕ، جہنم نِش کِتھ پٲٹھۍ بچہٕ؟ سوال کوٚرُتھ گوٚب، تھوٚد، عظیٖم۔ وتھ کری تٔمِس اللہ تعالیٰ سہل تہٕ آسان، ییٚمِس پزے یہِ سہل تہٕ آسان کرُن، ذاتِ پاکہِ حضرت اللہ۔ سٲری نۄقطہٕ مۄکلن نہٕ کینٛہہ، اکھ زٕ نۄقطہٕ بس، کیازِ ٹایم ہیوٚتُن واتُن۔ فرموس، گۄڈٕنیُک چیٖز یُس جنت خٲطرٕ ژےٚ لازم چھُ، أمۍ کیٛاہ ووٚن؟ اخبرنی بعمل، مےٚ ؤنِو عمل۔ کھارپورِکۍ مُسلمان، یِم تہِ میڈیا تھرو بوزن، یِم جموں کشمیرٕکۍ مُسلمان بوزن، لڑایہِ بغٲر، جھگڑٕ بغٲر، فتنہٕ بغٲر، فساد بغٲر، البتہ غور و تدبرس چھِ کٲم ہیٚنۍ۔ فرموس، گۄڈٕنیُک چیٖز یُس چانہِ خٲطرٕ لٲزِم چھُ، اگر یژھان چھُکھ مےٚ گژھِ جنت دیُن پروردگار، سُہ کیٛاہ چھُے؟ تعبد اللہ ولا تشرک بہ شیئا۔ عملہِ برونٛٹھ گژھِ گۄڈٕ عقیدٕ درست آسُن۔ عملہِ برونٛٹھ گژھِ گۄڈٕ توحید مستحکم تہٕ مضبوٗط۔ عمل ٲسۍتنی آسمانن سۭتۍ چھُوَن، اگر توحیدس منٛز اوسُے بِگاڑ، اگر عقیدس منٛز اوسُے بِگاڑ، عمل دِیی نہٕ کٕہٕنۍ فٲیدٕ در دربارِ حضرت اللہ۔ کھارپورکیو غیور مُسلمانو، کٔشیٖرِ ہٕنٛدیو باعمل تہٕ باادب مُسلمانو، بوزن والیو، لڑایہِ بغٲر تہٕ جھگڑٕ بغٲر، اگر شرک اوس سۭتۍ، پانٛژھ وقت کیٛاہ چھِ کتھٕے، ستھ وقت ٲسۍتن نماز، ستھ وقت، تہجد تہِ پٔرۍتن کنٹینیو، اشراق تہِ پٔرۍتن کنٹینیو، مگر یورٕ چھُ ہٲیِتھ، انہ من یشرک باللہ، سورہ مائدہ، انہ من یشرک باللہ، ؤنِو یِمن، یِم تۄہہِ منٛز پروردگارس سۭتۍ شرک کرن وٲلۍ، فقد حرم اللہ علیہ الجنہ، تِمن پٮ۪ٹھ چھُ جنت کوٚرمُت حرام ذاتِ پاکہِ حضرت اللہ۔ ومأواہ النار، تِہنٛدِ خٲطرٕ چھُ پروردگارن تھوٚومُت ٹھِکانہٕ جہنم۔ وۄنۍ ما آسہِ أمِس خیال مےٚ یی پھلٲنۍ بکار، پھِستٲنۍ بکار؟ مےٚ کُن تھٲیزیو خیال۔ وما للظالمین من انصار، یِتھِس ظٲلمس آسی نہٕ کٕہٕنۍ مددگار در دربارِ حضرت اللہ۔ یِمن ون حض، اگر یژھان چھُو جنت زینُن، تیٚلہِ چھُو گۄڈٕنیُک نُسخہٕ، شرکہٕ نِش کٔرۍزیو پرہیز۔ اگر شرک ہٮ۪تھ گٔیوٕ، رب العالمینس کُن روان۔ اگر موت آوٕ مشرکانہ کردارس پٮ۪ٹھ، تیٚلہِ چھُ واضح کوٚرمُت رب کائناتن، ان اللہ لا یغفر ان یشرک بہ ویغفر ما دون ذلک لمن یشاء ومن یشرک باللہ فقد ضل ضلالا بعیدا۔ اے بوزن والیو، اے مسلمان پن پان پیش کرن والیو، ہرگاہ شرک کردار ہٮ۪تھ گٔیوٕ اللہ تعالیٰ سٕنٛدِس دربارس کُن روان، رب چھُ ونان، مےٚ چھُ فٲصلہٕ کوٚرمُت، أمِس شرکہٕ وٲلِس کرِ نہٕ قطعاً تہِ مغفرت ذاتِ پاکہِ حضرت اللہ۔ یُس یہِ شرک کرن وول چھُ، یہِ چھُ دوٗرِ چہِ گمرٲہی اندر مبتلا، اتہِ پٮ۪ٹھ یہِ واپس انُن چھُ سٮ۪ٹھاہ محال۔ جنتُک گۄڈٕنیُک نُسخہٕ چھُ، مسلمان گژھِ آسُن توحیدس اندر پختہٕ۔ کیازِ سورہ حجس اندر کوٚر رب کائناتن بیان، حنفاء للہ غیر مشرکین بہ۔ تُہۍ بٔنِو یکروہ، تُہۍ بٔنِو حنیفی کردار اپناون وٲلۍ، عملاون وٲلۍ، تُہۍ بٔنِو پروردگارس سۭتۍ حنیفی ہُنٛد کردار پیش کرن وٲلۍ، یکرویی ہُنٛد کردار پیش کرن وٲلۍ، غیر مشرکین بہ۔ تُہۍ مہٕ بٔنِو پروردگارس سۭتۍ شرکود کرن وٲلۍ۔ کیازِ ربن چھُ واضح کوٚرمُت، ومن یشرک باللہ فکأنما خر من السماء۔ یِمن ون حض، یِم رب العالمینس سۭتۍ شرکود کرن وٲلۍ، تِم چھِ تِتھی زن ٲسۍ تِم آسمانس پٮ۪ٹھ تہٕ تِم آیہِ زٔمیٖنس پٮ۪ٹھ لاینہ۔ شرکہٕ سۭتۍ چھُ مقام، مرتبہٕ ختم گژھان مسلمانس۔ شرکہٕ سۭتۍ چھُ مسلمان بے وزن گژھان کائناتس اندر۔ شرک سۭتۍ چھِ لتاڑ تہٕ پھتکار أمِس مسلمانس۔ ومن یشرک باللہ فکأنما خر من السماء۔ یہِ چھُ زن اوسمُت آسمانس پٮ۪ٹھ یا آوُے زمینس پٮ۪ٹھ لاینہٕ۔ فتخطفه الطیر۔ امہِ پتہٕ آیہِ یِم جانور تہٕ یِمو نیوٗ یِہُنٛد ماز نوٗچِتھ، یا رسول اللہ صلی اللہ علیہ وسلم۔ او تہوی بہ الریح فی مکان سحیق۔ یا ووٚتھ تیز ہوا، یہِ نیوٗ تیوٗت دوٗر امہِ ہواہن، ییٚتہِ نہٕ أمۍ سُنٛد وجوٗد باقٕے روٗد۔ اگر یژھان چھُ مسلمان، میون وجوٗد گژھِ روزُن باقٕے، مےٚ گژھِ روزُن مقام تہٕ وقار بحال، تیٚلہِ چھُ أمِس گۄڈٕنیُک چیٖز اپناوُن، یہِ گژھِ توحیٖدس منٛز پۄختہٕ، أمِس گژھِ نہٕ شرکٕچ لغزش آسٕنۍ، یہِ گژھِ اعلان کرن وول آسُن۔ جہانس سُے کُنُے معبوٗدِ یکتا، چھِ تٔسۍ نِشی سارنٕے ہُنٛد حال حالی، چھِ تٔسۍ نِشی سارنٕے ہُنٛد حال حالی۔ لُکن خۄش لگہِ یہِ نعرٕ یا نہ لگہِ کھہ ژٕ بامبرِ زِ نہ، لُکھ بوزنایا، مگر ژٕ ؤنۍ زِ، بقولِ مولوی صٲب دوٚپُن، فرشتہ انبیاء محتاج تٔسی کُن، فرشتہ انبیاء محتاج تٔسی کُن، سراسر اولیاء بردر سوالی، سراسر اولیاء بردر سوالی۔ دعوت کیٛاہ چھِ؟ عبادت یِم کرن تس لا شریکس۔ حیران چھُ گژھان انسان ییٚلہِ یِمن اسلافن ہُنٛد کلام تہِ چھُ پران انسان۔ دپان چھِ، عبادت یِم کرن تس لا شریکس، سۄ بدنی ٲسِتن یا آسہِ مٲلی، تِمے گٔے اہلِ ایمان، اہلِ اسلام۔ تُہۍ چھِو کتھ زمانس اندر چھِ أمۍ یہِ خدمت کٔرمٕژ تہٕ کِتھ پٲٹھۍ چھِ أمۍ کتھ فکرِ کٲشِر پٲٹھۍ؟ تِمے گٔے اہلِ ایمان، اہلِ اسلام۔ عبادت یِم کرن از شرک خٲلی۔ پٔزۍ کم گٔے؟ اہلِ اسلام کم گٔے؟ ایماندار کم گٔے؟ عبادت یِم کرن از شرک خٲلی۔ کیازِ؟ حرام آمُت چھُ جنت مشرکن پٮ۪ٹھ۔ سُہ مشرک آسہِ شہری یا جبلی، سُہ مشرک آسہِ شہری یا جبلی۔ اے معاذ ابن جبل رضی اللہ تعالیٰ عنہ، جنتس واتنہٕ خٲطرٕ چھُ بُنیٲدی تہٕ اسٲسی شرط گۄڈٕنیُک، تعبد اللہ ولا تشرک بہ شیئا۔ مسلمان گژھِ آسُن تٔمۍ سٕے یوت بندگی تہٕ عبادت کرن وول۔ اگر عبادتس اندر بیٚیہِ کانٛہہ اوس شریٖک، تیٚلہِ چھُنہٕ اللہ تعالیٰ یِتھِس بندس پننہِ دربار قبوٗل کران۔ یِتھِس بندس چھُنہٕ اللہ تعالیٰ جنت دِنہٕ وول کینٛہہ۔ اوے ییٚلہِ تہِ أسۍ کانٛہہ تہِ پیغمبر تُلہون علیہ الصلوۃ، کتہِ پٮ۪ٹھ گوٚو شروع؟ ییٚلہِ تہِ أسۍ کانٛہہ پیغمبر پرہون، یا قوم اعبدوا اللہ ما لکم من الہ، نعرٕ گوٚو اتے پٮ۪ٹھ شروع، دعوت گٔے اتے پٮ۪ٹھ شروع۔ امہِ پتہٕ ووٚنہکھ دوٚیِم نۄقطہٕ، وتقیموا الصلاۃ۔ توحید آو سمجھ، مےٚ کُن تھٲیزیو خیال، ترتیب وٕچھِو حدیثن ہٕنٛز۔ 9 ہجری منٛز تُلُکھ یِہوٚے معاذ ابن جبل رضی اللہ، کوٚت سوٗزُکھ؟ یمن۔ کوٚت سوٗزُکھ؟ 9 ہجری اندر۔ پانہٕ کوٗتاہ کال ووت دعوت دِتمٕتِس؟ 13 ؤری مکٕکۍ، 9 ؤری، کٔژ ؤری گٔے؟ اللہ اکبر، 22 ؤری۔ 22 ؤرین آسہِ ہے کُنہِ قٕسمہٕ کِس توحیدس منٛز، باونس منٛز کمی تھٲومٕژ پیغمبر صلی اللہ علیہ وسلمو۔ مگر 9 ہجری منٛز تُلُکھ یِہوٚے معاذ ابن جبل رضی اللہ تعالیٰ عنہ۔ انک تأتی قوما من اہل الکتاب فلیکن اول ما تدعوہم الیہ۔ اے معاذ رضی اللہ تعالیٰ عنہ، وۄنۍ چھُے ژےٚ سوزان نمایندٕ بٔنِتھ یمن کُن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ ژٕ تہِ کرکھ پنٕنۍ دعوت یمنس منٛز شروع، فلیکن اول ما تدعوہم الیہ شہادۃ ان لا الہ۔ ییٚلہِ دعوت شروع کرکھ، گۄڈٕنیتھ کٔرزِ ییٚمے چیٖزٕ سۭتۍ شروع۔ گۄڈٕ کرنٲوزٮ۪کھ تِم تصدیق، گۄڈٕ کرنٲوزٮ۪کھ تِم تعمیل، گۄڈٕ کرنٲوزٮ۪کھ تِم عمل، گۄڈٕ کرنٲوزٮ۪کھ تِم اقرار، گۄڈٕ دیانٲوزٮ۪کھ تِم گوٲہی، گۄڈٕ تٲرزِ تِمن فکرِ توحیدِ بٲری۔ وٕچھ، پتہٕ وٕچھِو لفظ تُہۍ، اگر یہِ کتھ سمجھ یِیہِ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن، کُنہِ جایہِ روزِ نہٕ کنفیوجن۔ فرموس، فَإِنْ أَطَاعُوا لِذَلِكَ، ییٚلہِ تِم یہِ گۄڈٕنیتھ ماننے، ییٚلہِ تِم اتھ بننے گۄڈٕ اطاعت گزار تہٕ فرما بردار، امہِ پتہٕ ؤنۍزٮ۪کھ، فَعَلِّمُوهُمْ أَنَّ اللَّهَ افْتَرَضَ عَلَيْكُمْ خَمْسَ صَلَوَاتٍ فِي كُلِّ لَيْلٍ وَنَهَارٍ۔ ادٕ ؤنۍزٮ۪کھ، ییٚلہِ گۄڈٕ توحید مانن، ادٕ ؤنۍزٮ۪کھ، وۄنۍ چھُسو بہٕ تۄہہِ ہیٚچھناون وول۔ رۄبن چھو وۄنۍ دۄہس راتس منٛز کٔرمٕژ کٔژ نٮ۪ماز فرض؟ پانٛژھ نٮ۪ماز۔ مگر اگر توحید بغٲر نٮ۪ماز پرِ، ڈیکس ٲسۍتن نشان، کمرس ٲسۍتن کوٚب۔ مےٚ ووٚن، لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک ولہ الحمد وہو علی کل شیء۔ مےٚ چھُ پٮ۪وان یاد شیخ البانی سُنٛد قول رحمت اللہ علیہ۔ تِم چھِ دَپان، بہٕ چھُس حیران تِمن نِش، یِم دَپان، بہٕ چھُس 32,000 لَٹہِ وظیفہٕ پَران، 3200 لَٹہِ وظیفہٕ پَران۔ سُہ چھُ دَپان، شیخ البانی، مےٚ یوٚتام مطالعہ چھُ، مےٚ چھُ وُچھمُت مسنون کلماتن ہُنٛد زیادٕ کھۄتہٕ زیادٕ سرحد یُس دیُت اسلامن، سُہ دیُتُن 100۔ کیٛاہ دیُتُن؟ مسنون کلماتن ہُنٛد سرحد کیٛاہ دیُتُن؟ 100۔ توے چھُ فرماوان موج تہِ عائشہ رضی اللہ تعالیٰ عنہا۔ توے چھُ فرمان عبداللہ بن عمر ابن العاص تہِ رضی اللہ تعالیٰ عنہ۔ بہٕ چھُس گواہ، رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ ذِکِر ٲسۍ کران، مےٚ چھِ وٕچھمٕتۍ پننٮ۪ن انگُشتانِ مبارکن پٮ۪ٹھ شُمار کران جناب محمد رسول اللہ۔ زیادٕ اوس نہٕ رسول اکرم صلی اللہ علیہ وسلم ہس نِش تمہِ ساتہٕ 3200 پرُن گوٚب کینٛہہ، اگر تِم یژھِ ہن پرِ ہن نا، گوٚب اوسا؟ مگر مےٚ چھِ وٕچھمٕتۍ تِم انگُشتانِ مبارکن پٮ۪ٹھ کران پنُن وظیفہٕ شُمار۔ اوے چھِ سون منہج بہتر تہٕ افضل گوٚو، ییٚلہِ کلمات پرو، یِم گژھن گٔنٛزراوٕنۍ کتھ پٮ۪ٹھ؟ انگجہِ گنڈن پٮ۪ٹھ۔ کیازِ؟ یِم انگجہِ گنڈ دِن گوٲہی در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ کانٛہہ ٲسۍتن دۄہس راتس ذِکرِ اندرے۔ یہِ پیوٚو مےٚ اتھ پٮ۪ٹھ یاد، اگر شرک آسٮ۪س سۭتۍ، نہ نہ، اگر شرک آسٮ۪س سۭتۍ، فجعلناہ ہباء منثورا، یِمن تمام عملن چھُ وُڑوٕنۍ گرد بناوان ذاتِ پاکِ حضرت اللہ۔ فلا نقیم لهم یوم القیامۃ وزنا۔ واریاہ یِن پہاڑن برابر عمل ہٮ۪تھ، مگر تِمن آسہِ نہٕ کٕہٕنۍ وزن تِمن عملن در دربارِ حضرت اللہ۔ اگر یژھان چھُ مسلمانو، سٲنۍ عمل گژھِ وزن دار بنٕنۍ، تیٚلہِ چھُ ضروٗرت گۄڈٕنیتھ پنُن عقیدٕ درست کرُن، امہِ پتہٕ نمازِ سۭتۍ پنُن رشتہٕ مضبوٗط تہٕ مستحکم کرُن۔ نیران نیران تھٲیِو یہِ تُہۍ یاد، تِمو فرمو، لا تجعلوا بیوتکم مقابر، لا تجعلوا بیوتکم۔ صحیح مسلمُک حدیث مبارک، فرمووُکھ، پنٕنۍ گرٕ مہٕ بنٲیِو قبرستان۔ قبرستانس منٛز نہ چھِ نماز، نہ چھِ قرآن پرُن۔ اگر یژھان چھُو گرن ہُنٛد ماحول گژھِ روزُن اسلٲمی ماحول، تیٚلہِ کٔرِو گرن منٛز دۄن چیٖزن ہُنٛد اہتمام، بلکہِ ہُرٲیہُس ترٛٮ۪ن چیٖزن ہُنٛد اہتمام۔ اکھ کٔرِو تلاوتُک اہتمام، بیٚیہِ کٔرِو نمازِ ہُنٛد اہتمام، بیٚیہِ کٔرِو ذِکر و اذکارُک اہتمام۔ نہ چھُ پتہٕ پیٖر صٲب اننٕچ ضروٗرت، نہ چھُ پتہٕ درویش صٲب اننٕچ ضروٗرت، نہ چھُ پتہٕ تِم چاٹ گرن منٛز اویزان تھاونٕچ ضروٗرت، نہ چھُ یِمن تھمبن أسۍ تعویٖذ اویزان چھِ تھاوان، پنداو اویزان چھِ تھاوان، نہ گژھِ گرس اندر کُنہِ قٕسمٕچ کانٛہہ نقصان، تکلیف، پرابلم، بے سکوٗنی، بے قرٲری، یُس یہِ گرن اندر وٕنکیٚنس بے سکوٗنی، بے اطمینٲنی، بے قرٲری سانیو گرو منٛز درٛایہِ، ذِکر نٮ۪بر، نماز درٛایہِ سانیو گرو منٛز نٮ۪بر، تلاوت چھِ زیادٕ کھۄتہٕ زیادٕ ماہِ رمضانس اندر کرنہٕ یِوان۔ پتہٕ چھِ اکثر سانٮ۪ن گرن منٛز قرآن مجید ؤری کِس ؤریس بنٛد روزان۔ مگر تِمو فرمو، اگر یژھان چھُ شیطان گژھِ نہٕ سٲنِس گرس منٛز دٲخل گژھٕنۍ کینٛہہ، فإن البيت الذي تقرأ فيه سورة البقرة لا تدخله الشيطان، تتھ گرس منٛز چھُنہٕ شیطان دٲخل گژھان کینٛہہ، یتھ گرس منٛز سورہ بقرہ آسہِ تلاوت کرنہٕ یِوان، یتھ گرس منٛز نماز روزِ جٲری، تتھ گرس منٛز چھِ برکت تہِ، سکوٗن تہِ، اطمینان تہِ، بٲژن پانہٕ ؤنۍ سماجات تہِ، تتھ گرس اندر چھِ سِنِس تہِ مزٕ، بتس تہِ مزٕ، چایہِ تہِ مزٕ، شۄنٛگنس تہِ مزٕ، بیہنس تہِ مزٕ، دۄہلہِ تہِ قرار، روتلہِ تہِ قرار۔ از چھِ اکثر شکایت یِوان، بچس نہ حض قرارٕے، کورِ نہ حض قرارٕے، موج حض بے قرار، بچن حض بے قرٲری، زیٖنۍ زیٖنۍ حض نبُن، نعوذ باللہ من غضب اللہ، برکتٕے نہ حض۔ یِمن سارنٕے چیٖزن چھُ علاج۔ ماہِ رمضان درٛاو، مگر تلاوت گژھِ نہٕ گرو منٛز نیرٕنۍ۔ ماہِ رمضان درٛاو، نماز گژھِ نہٕ گرو منٛز نیرٕنۍ۔ ماہِ رمضان درٛاو، ذِکر و اذکار گژھِ نہٕ گرن منٛز نیرُن کینٛہہ۔ پنٕنۍ بچہِ ہیٚچھنٲیہوکھ۔ رسول اکرم صلی اللہ علیہ وسلم فرمو، پنٕنۍ بچہِ ہیٚچھنٲیہوکھ، تِم کٔرِہوکھ پانس لرِ کھڑا، تِم تھٲیہوکھ 7 وُہٕرۍ پٮ۪ٹھٕے سنجیدٕ پننِس دیٖنس کُن۔ 7 وُہٕرۍ پٮ۪ٹھٕے کٔرِو تِمن نمازِ ہُنٛد حُکم تہٕ عادت۔ ییٚلہِ تِم تُہۍ 7 وُہٕرۍ پٮ۪ٹھٕے لرِ رٔٹِہوکھ، پتہٕ گژھِ نہٕ تِمن جوٲنی اندر نماز پرٕنۍ، ذِکر کرٕنۍ، تلاوت کرٕنۍ گژھِ نہٕ تِمن پتہٕ گیران کینٛہہ۔ نتہٕ ییٚلہِ خاندرس تام چھُنہٕ یہِ نمازٕے پران، پتہٕ چھُس خاندر کٔرِتھ مول ونان، دپان چھُس، وۄنۍ چھُس بہٕ نۄشتھی منٛدچھان۔ ژٕ ہا چھُکھ خاندر کٔرِتھ تہِ 8 بجہِ وۄتھان، وۄنۍ چھُس بہٕ نۄشتھی۔ یہِ چھُ مٲلۍ سٕے قصوٗر، کیازِ مٲلۍ چھُنہٕ بچپنس اندر پانس لرِ یہِ اولاد روٚٹمُت، یِتھ پٲٹھۍ أمِس تربیت ٲس دِژمٕژ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ چھِ پوٗرٕ وۄمید، ییٚمہِ ساتہٕ تہِ مسلمان یِمن چیٖزن پٮ۪ٹھ چھِ سپدان عمل پیرا، تِمن گرن اندر چھُ سکوٗن یِوان واپس۔ واریاہ گرٕ چھِ مےٚ تِم وٕچھمٕتۍ، بہٕ زانکھ تِم، ییٚتہِ سانیو کوریو گرُک ماحول کوٚر تبدیٖل۔ بہٕ زانن سُہ گرٕ تہِ، یتھ گرس منٛز 24 گنٹن اوس شراب آسان۔ کٔژن گنٹن؟ 24 گنٹن۔ 2 بجے، 2:30 بجے رٲژ توٚر خاندارنہِ خاندارس، دوٚپنس، اکھ وَن، اَن ژٕ میون سورُے سۄن، چٲنۍ مہر، یہِ کینٛژھا مےٚ مالنیو دیُتمُت، وٲرِویو دیُتمُت، اکھ اَن سُہ، بیٚیہِ اَن ژٕ تیٖل، بیٚیہِ اَن ژٕ ماچِس، مےٚ تہِ کر ژٕ أتھۍ سۄنس منٛزٕے زالنُک کردار پیش۔ سۄ ٲس دیٖندار کوٗر، تٔمۍ بنٲو یہِ اکھ حکمت اکھ، سٹریٹجی اکھ۔ تٔمۍ دوٚپُس خاندارن، کیازِ؟ دوٚپنس، بہٕ تہِ أنِس تقدیٖرن چٲنِس ڈیکس مٔڑنِس، بہٕ تہِ بنییَس چٲنۍ زوجہ۔ پگاہ تام آسہٕ بہٕ چٲنِس بچہٕ سٕنٛز موج۔ مگر ییٚلہِ یہِ میون بچہٕ نٮ۪بر نیرِ صُبحس، أمِس ونن سٲری، یہِ گوٚو شرٲبۍ سُنٛد نیٚچُو۔ میانہِ خٲطرٕ چھِ بٔڑ قیامت تمہِ ساتہٕ، ییٚمہِ ساتہٕ میٲنِس بچس ونن، یہِ چھُ کٔمۍ سُنٛد نیٚچُو؟ شرٲبۍ سُنٛد نیٚچُو۔ امہِ برونٛہہ کہِ مےٚ وٕچھنایہِ سُہ دۄہ، پروردگار، بہٕ کرٕ پننہِ زندگی ہُنٛد خاتمہٕ، مگر کر چانے اتھٕ، ژٕے کر مےٚ ییٚمہِ دُنیا رۄخصت۔ بس یِہے ٲس گٔڑی۔ 2:30 بجے رٲژ یا 2 بجے رٲژ، پتہٕ چھُ مےٚ تٔمۍ ووٚنمُت، تٔمۍ ہمشیرن، دوٚپُن، أمۍ دوٚپ، کڑ پنُن اتھٕ، وعدٕ چھِسی کران، أزکہِ بعد یتھ بُرٲیی منٛز بہٕ اوسُس، تتھ بُرٲیی منٛز وٕچھکھ نہٕ ژٕ دُبارٕ خاندار کینٛہہ۔ اگر از وٕچھُن تٔمۍ سُنٛد خاندار، تٔمۍ سٕنٛدِس خاندارس کُن نظر دِنہٕ پتہٕ چھُ پٔزۍ پٲٹھۍ باسان، بہٕ چھُس ولی اللہ سۭتۍ کلام کران۔ کٔمِس سۭتۍ چھُس کلام کران؟ سُہ چھُ ریش، سُہ چھُ وضع قطع، ڈیکس چھُ نمازن ہُنٛد نشان۔ اگر بہٕ ونہٕ تہجدُک نشان، گِران تہِ گژھِ نا؟ کوٗر ہیٚکہِ گرُک ماحول بدلٲیِتھ، نیٚچُو ہیٚکہِ گرُک ماحول بدلٲیِتھ۔ ٲخری کتھ بوٗزِو ییٚمہِ خطبٕچ۔ بینکس منٛز چھُ خاندار، خاندارِنۍ أنۍ دیندار ربن أمِس بینکس منٛز یُس خاندار چھُ۔ ییٚلہِ گۄڈٕنِچی راتھ چھِ، ترٛٮ۪ن چیٖزن تھپھ کرُن تہٕ امہِ پتہٕ دعا پرُن، یہِ چھُ دیٖن ہیٚچھناوان۔ نوٚو غلام أنِو، ڈیکس کٔرِہُس تھپھ تہٕ دعا پٔرِو۔ خاندارِنۍ کٔرِو، ڈیکس کٔرِہُس تھپھ تہٕ دعا پٔرِو۔ نٔو سوٲرۍ أنِو، ڈیکس کٔرِو تھپھ تہٕ دعا۔ گۄڈٕنیُکُے مُلاقات چھُ خاندارس خاندارنہِ سۭتۍ۔ خاندارِنۍ ؤژھٕس، دوٚپنس، أنِس بہٕ تقدیٖرن چٲنِس ڈیکس مٔڑِتھ وٕنکیٚنس، مگر اجازت چھُمہٕ؟ بہٕ آسہٕ ہا مالنے انان، چانہِ اتھٕ کھٮ۪مہٕ ہا نہٕ بہٕ کینٛہہ۔ دوٚپنس، کیازِ؟ دوٚپنس، ژٕ چھُکھ بینکٕچ نوکری کران، مےٚ چھُ حدیث بوٗزمُت، رُشوتس سوٗدس گواہ روزن وول، لیکھن وول، دِنہٕ وول، رٹن وول، یِم سٲری چھِ کتھ منٛز؟ لعنت اللہ۔ بہٕ ہٮ۪کہٕ نہٕ یہِ غذا، مےٚ چھُ وٕنیُک تام پننِس جسمس حلال غذا دیُتمُت، أنِس بہٕ تقدیٖرن چٲنِس ڈیکس مٔڑِتھ، مگر غذا کھٮ۪مہٕ نہٕ بہٕ چانہِ کمایہِ ہُنٛد۔ بات جو دل سے نکلتی ہے اثر رکھتی ہے، پر نہیں مگر طاقت پرواز رکھتی ہے۔ مہلت دیہم صُبحن تام، خاندار چھُس ونان گۄڈٕنِکِس مُلاقاتس منٛز۔ وٕچھ دیندٲری کتھ چھِ ونان، گۄڈٕنِکسٕے مُلاقاتس منٛز بدلووُن پنُن خاندار۔ مہلت دیہم صُبحس تام۔ بس صُبحن کرٕ بہٕ فراغت حٲصِل، دۄشوے بٲژ کرو مٔزوٗرۍ، حلال کماوو، پنُن بچہٕ تہٕ پنُن عیال تہِ بناوہون حلال کھٮ۪نہٕ وول۔ بس امہِ پتہٕ چھنہٕ وۄنۍ اتھ گرس مزید واز پرنٕچ ضروٗرت۔ أمِس بنے بٔڑ واز خان پنٕنۍ خاندارِنۍ۔ مول ہیٚکہِ، موج ہیٚکہِ، بیٚنہِ ہیٚکہِ، بوے ہیٚکہِ، جوان ہیٚکہِ پننِس گرس تبدیل کٔرِتھ۔ کھارپوٗرِس منٛز چھِنہٕ یِم مثال نَیہِ۔ ییٚتہِ چھُ سانیو گوٚبرو تبدیلی أنمٕژ، سانیو کورٮ۪و تبدیلی أنمٕژ۔ یہِ ماحول چھُ مزید مستحکم تہٕ مضبوٗط کرنٕچ ضروٗرت۔ پنٕنۍ پنٕنۍ علاقہٕ چھِ یِتھے پٲٹھۍ دیندار بناونٕچ ضروٗرت۔ وۄنۍ وٕچھ اَسہِ واریاہ پٮ۪ٹھ آیہِ أسۍ واپس، مگر دیٖنس منٛزٕے یوت چھُ اطمینان، دیٖنس منٛزٕے یوت چھُ سکوٗن، دیٖنس منٛزٕے یوت چھُ عزت، دیٖنس منٛزٕے یوت چھُ وقار۔ رۄپیہِ تہِ وٕچھ واریاہ، منصب تہِ وٕچھ واریاہ، نوکری تہِ وٕچھ واریاہ، دینار تہِ وٕچھ واریاہ، مکان تہِ وٕچھ واریاہ، فیکٹری تہِ وٕچھ واریاہ، کمپنی تہِ وٕچھ واریاہ، مگر جوں جوں دوا کی مرض بڑھتا گیا، جوں جوں دوا کی مرض بڑھتا گیا۔ اگر دود چھُ یژھان بلراوُن پننہِ سوسائٹی، تیٚلہِ چھُ دیٖنُک ماحول قٲیِم کرُن۔ شراب نِش تہِ بچہِ، زہرٕ نِش تہِ بچہِ، بد اخلٲقی نِش تہِ بچہِ، بے شرمی نِش تہِ بچہِ۔ مبارک چھُ یِمن جوانن۔ اسہِ لوٚگ زرٕ پارِ پٮ۪ٹھ یوٚتام ترنس 20 منٹ، زرٕ پارِ پٮ۪ٹھ لوٚگ اسہِ برابر کوٚتامتھ کٔدل کراس کرنس 20 منٹ۔ تیٖتیٛاہ ٲسۍ لڑکہٕ تہٕ لڑکی گٔمژٕ جمع۔ کتہِ؟ پادشاہی باغس اندر۔ زن اوس خبر کیٛاہ تِمن رٮ۪تس آمُت کینٛہہ تام تھاونہٕ پہاڑ کلس پٮ۪ٹھ۔ از اوس تِمن سُہ پہاڑ تھوٚد تُلنہٕ۔ مبارک چھُ تِمن مالٮ۪ن، یِمن دیندار نیٚچی چھُ ربن کٔرمٕتۍ عطا، یِمن دیندار کورِ چھو کٔرمٕژ ربن عطا، یِم عیٖد مِلنس منٛز تہِ چھِ دینی پروگرامُک اہتمام کران، یِم درسِ قرآنس منٛز چھِ ؤری گُزاران، درسِ حدیثس منٛز چھِ ؤری گُزاران۔ أنۍہُکھ یِمن جوانن، کٔرِو لول برنٕچ کوٗشش۔ یِم دپنو، اسہِ چھُ اکھ کمرٕ ضروٗرت، یِمن دِیِو زٕ زٕ کمرٕ بنٲیِتھ۔ کھارٕ پورِ کیو میانیو مسلمانو، یِمن دِیِو ترٛےٚ ترٛےٚ کمرٕ بنٲیِتھ۔ یِم دیندار نوجوان بستی منٛز چھِ، یہِ چھو شوٗب۔ یِم دیندار کورِ بستی منٛز چھِ، یہِ چھُ وقار تہٕ عزت۔ یِم آسنو 10 رۄپیہِ ژھانڈان، یِمن ٲسۍزیو 100 رۄپیہِ دِوان۔ یِم دپنو، اسہِ چھُ دوٚیِم پور بناوُن، یِمن گژھِ دپُن، دوٚیِم پور کیٛاہ چھِ کتھٕے، أسۍ آسو تۄہہِ ترٛےٚ ترٛےٚ پور دِوان بنٲیِتھ۔ انشاءاللہ ییٚلہِ آیندٕ انشاءاللہ اجتماع آسہِ، مےٚ آسہِ پوٗرٕ اُمید کہِ تمہِ دۄہ کرو أسۍ دوٚیمِس منزلس اندر اجتماع انشاءاللہ۔ مےٚ روزِ پوٗرٕ اُمید۔ کھارٕ پوٗرِس اندر چھِ اسہِ تِم غیوٗر مسلمان، یِمن اللہ تعالیٰ ہن دینی جذبہٕ، حمیت تہٕ غیرت چھِ عطا کٔرمٕژ۔ ییٚلہِ نوٚو اجتماع آسہِ، سُہ گژھو أسۍ کرٕنۍ انشاءاللہ دوٚیمِس پورس اندر۔ رۄب کَرِوٕ تۄہہِ انشاءاللہ تتھ اندر تہِ کامیٲبی تہٕ کامرٲنی عطا۔ اللہ تعالیٰ کَرِوٕ رٕژر تہٕ خیر عطا۔ امہِ خٲطرٕ وۄنۍ عیٖذ دۄہ عیٖدیان ژھانڈُن، آز چھُ تھوڑا مُشکِلٕے پہم۔ البتہٕ عیٖدیان تھٲیِو تُہۍ وۄنۍ مسجد شریٖفس انشاءاللہ۔ سُہ گژھِ آسُن تیوٗت کہِ سلیب گژھِ انشاءاللہ تُہنٛدِ عیٖدیان سۭتۍ مُکمل گژھٕنۍ انشاءاللہ۔ اگر وٕنکیٚس صرف وعدے یوت تُہۍ کٔرِو، دٔپِو، وعدے یوت اگر تُہۍ وٕنکیٚنس کٔرِو، ہتا سیٖمٹ گوٚو میون، شِشتٕر گوٚو میون، سٮ۪کھ گٔے میٲنۍ، باجر گٔے میٲنۍ، روٗڈ گٔے میٲنۍ، فلٲنۍ چیٖز گوٚو میون، انشاءاللہ سٲری مسلمان کرن اتھ اندر شرکت کرنٕچ کوٗشش۔ رۄب کَرِوٕ پننِس رحم و کرمس اندر جاے۔ یِم حالٕے سٲنۍ برادر خورشید صٲب گُزرے، اللہ تعالیٰ کٔرنس لرِ لرِ جنتس اندر جاے۔ لواحقیٖنن کٔرِن صبرِ جمیٖل عطا۔ یُس یہِ فیضان مظفر گوٚبُر گُزریو، اللہ تعالیٰ کٔرِن أمِس رحم و کرمس اندر جاے۔ والدینن کٔرِن اللہ تعالیٰ صبرِ جمیٖل عطا، بستی تہِ کٔرِن صبرِ جمیٖل عطا۔ دعا باپتھ اولاد صالح 1000 رۄپیہِ، اللہ تعالیٰ کٔرِن تمام بے اولادن اولاد صالح عطا، ییٚمِس سٲیلس تہِ کٔرِن اولاد صالح عطا۔